لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه أجمعين، أما بعد، فقد قال الله تعالى في الكلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل فيه أولئك هم المفلحون. سبحان الله. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت و احترام سان نذرانۂ درود، اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلاما عليك يا رسول يا رسول الله، صلاة وسلاما عليك يا حبيب الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث الأمم. اللهم أعز الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين وذلل الكفر والشرك والكافرين. اللهم يا محول الأحوال حول حالنا وحال المسلمين إلى أحسن الحال. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. یہ فاقہ کش جو موت سے ڈرتا نہیں کبھی، یہ فاقہ کش جو موت سے ڈرتا نہیں کبھی، ان کے دل سے عشق نبی نکال دو۔ فکر عرب کو دے کے فرنگی تخیلات، فکر عرب کو دے کے فرنگی تخیلات، اسلام کو حجاز و یمن سے نکال دو۔ معزز حاضرین، باوقار بزرگو، اسلامی نوجوان ساتھیو، اسلامی خواتین حضرات، علماء مشائخ حضرات، اللہ تبارک و تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ ربِ کائناتن اسہِ سارنٕے از بیٚیہِ اکہِ پھِرِ یتھ عظیم الشان تحفظ عقائد اہل سنت کانفرنسہِ اندر جمع گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے ہٕنٛدِس یوٚت یِنس قبولیت۔ بہٕ چھُس اکھ ادنیٰ ناچیز ییٚمہِ تحریٖکُک خدمت گزار۔ مےٚ نِش چھُنہٕ زیادٕ سرمایہِ، البتہ بوٚڑ سرمایہِ چھُ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد محبت، عقیدت، مودت۔ شاید چھُ یِہوٚے اکھ راز اکھ، ییٚمہِ کہِ وجہ لُکن اندر سٲنۍ کانٛہہ کتھ بوزنُک جذبہٕ موجود چھُ تہٕ لُکھ پسند کران چھِ۔ پنُن چھُنہٕ اَسہِ کِہیٖنۍ۔ البتہ حضور سے جو ہماری عقیدت و احترام کا رشتہ ہے، یہ سب سے بڑا سرمایہ ہے ہمارے لیے۔ اللہ تعالیٰ تھٲیِن یہِ سرمایہ اَسہِ قٲیِم و دٲیِم تہٕ سلامت۔ علماءن ہٕنٛز چھَنہٕ کمی، مایہ ناز علماء تہِ چھِ، مفکر تہِ چھِ، دانشوران قوم و ملت تہِ چھِ۔ کانٛہہ کمی چھَنہٕ الحمدللہ تحریک صوت الاولیاء اہل السنہ والجماعتس اندر۔ تہٕ مگر شکران اللہ تعالیٰ ہس کُن کہ ناچیزس یس لُکن ہُنٛد اکھ عقیدت تہٕ محبت حٲصِل چھُ، پروردگار تھٲیِن یہِ قٲیِم تہٕ دٲیِم۔ بہرحال، یہِ چھُس نہٕ بہٕ کانٛہہ فخرن ونان کینٛہہ۔ اتھ منٛز چھُنہٕ مےٚ انشاءاللہ ابلیسی تہٕ نفسُک دخل کینٛہہ، بلکہِ چھُ تحدیث نعمت۔ وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ کہ اللہ تعالیٰ سٕنٛدِ نعمتُک کٔرِو ذِکر۔ بہرحال، کینٛہہ مختصر گفتگو کرنہٕ برونٛہہ آیہِ یپٲرۍ یِمن جوانن ہٕنٛز خٲہِش نعت پرنٕچ۔ حالانکہ بہٕ چھُس نہٕ نعت خوان تہِ کِہیٖنۍ، مگر عاشقانِ رسولن ہُنٛد کلام بہٕ زیٚوِ پٮ۪ٹھ کھالان۔ خدا کا شکر ہے، لوگ یہ بھی پسند کرتے ہیں۔ یِمو کٔر خٲہِش جامی صٲبٕنۍ زٕ ترٛےٚ شعر پرٕ بہٕ۔ سورُے نعت ہٮ۪کو نہٕ وٕنکیٚس پٔرِتھ کینٛہہ۔ یِم آیہِ، یِم ٲسۍ یِم محبتُک اظہار کران، یِم آل وغیرہ، أتھۍ سۭتۍ ٲسۍ کنس منٛز ونان جامی صٲبُن، زِ رحمت کن نظر بر حالِ جارم یا رسول اللہ۔ پران چھِ سٲری، اتھ چھُنہٕ کانٛہہ شک۔ لیکن اکھ فخر اکھ چھُ مےٚ، اللہ کا شکر ہے، یُس تہِ نعت مےٚ پوٚر، اللہ کا شکر ہے، میں نے کہا یہ فخر نہیں، تکبر نہیں، ریا نہیں، خدا کی نعمت اور اس کا جو مجھ پر کرم ہے، اس کا چرچا اور شکر ہے۔ جب بھی میں نے کوئی بھی نعت کسی جگہ پڑھی، پھر بار بار لوگ اس کو سننا پسند کرتے ہیں۔ سنتے تو ہر کسی سے ہیں، لیکن جب بھی میں ایک مرتبہ کسی جگہ پڑھتا ہوں، شاید میرے مصطفیٰ یہ میرا نذرانہ قبول کرتے ہیں، لوگوں کو سننا بہت زیادہ پسند آ جاتا ہے۔ بہرحال، اَمِکۍ زٕ ترٛےٚ شعر کَرٕ بہٕ، زیادٕ نہٕ کینٛہہ۔ اَمہِ پَتہٕ کَرٕ بہٕ مختصر گفتگو، شارٹ، اور انشاءاللہ نماز سپدِ بر وقت۔ بعدہ گژھِ درود و سلام انشاءاللہ۔ سٲری حضرات پرٛارن دعاہس۔ قبلہ مکرمی جناب محترم المقام مولانا شبیر صٲبو کٔر اکھ خاص کتھ۔ اسہِ نِش چھُنہٕ کٕہٕنۍ ہتھیار، البتہ بوٚڑ ہتھیار چھُ الدعاء سلاح المؤمن۔ دعا چھُ مومنہٕ سٕنٛدِ خٲطرٕ بوٚڑ ہتھیار۔ اگر یہِ دعا قبول سپدِ، پہاڑ ٹل سکتے ہیں۔ اللہ تعالیٰ کٔرِن از تِمن سارنٕے دعاہن قبولیت، یِم ییٚتہِ منٛگنہٕ آیہِ یا یِم ییٚتہِ منٛگو انشاءاللہ الرحمن۔ عقیدت سان کٔرِو درودن ہُنٛد نذرانہٕ بیٚیہِ اَکہِ لٹہِ پیش۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. یا رحمت کن نظر بر حال زارم یا رسول اللہ، یا رحمت کن نظر بر حال زارم۔ جامی کی زبانی ہے، آواز ہماری ہے، اونچی آواز سے کہہ دو یا رسول اللہ۔ اور اونچی آواز سے کہہ دو یا رسول اللہ۔ یا رحمت، یا رحمت کن نظر بر حال زارم یا رسول اللہ۔ یا رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم۔ اونچی اونچی آواز سے۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ ز داغ ہجر تو دل داغدارم یا رسول اللہ۔ ز داغ ہجر تو دل داغدارم یا، ز داغ ہجر تو دل داغدارم یا رسول اللہ۔ بہار صد چمن کردن آزارم، بہار صد چمن کردن آزارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ تویی مولای من، آقای من، والی جان من۔ تویی مولای من، آقای من، والی جان من۔ تویی دانی که جز تو کس ندارم یا رسول اللہ۔ تویی دانی، ژٕے یوت زانتھ بہٕ یا رسول اللہ۔ تویی دانی که جز تو کس ندارم یا رسول اللہ۔ ز رحمت کن نظر بر حال یا رسول اللہ۔ دلن ہُنٛد سکوٗن یُس روومُت چھُ، جامی صٲب فرماوان۔ تویی تسکین دل، آرام جان، صبر و قرار من۔ سبحان اللہ۔ ہائے ہائے۔ کران۔ یا رسول اللہ، توئی تسکین دل، آرام جاں، صبر و قرار من، توئی آقای من، من خاکسارم یا رسول اللہ، توئی آقای من، من خاکسارم یا رسول اللہ، ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ اللهم نور قلوبنا بنورك يا الله، ونور قلوبنا بحب نبيك يا الله۔ اللهم اهدنا يا الله، اللهم ارحمنا يا الله، اللهم احفظنا يا الله۔ صلى الله على سيدنا مولانا محمد وعلى آله وصحبه أجمعين۔ قابل احترام حاضرین محترم، اسہِ برونٛہہ ٲسۍ سٲنۍ محترم اکھ فکر انگیز بیان اسہِ سماعت کرناوان، بوزناوان۔ اوس رژھِ ہنا کم پیٚنۍ، یِمو ہیوٚت نہٕ تفصیٖلس کُن گٔژھِتھ زیادٕ۔ باطلس کمہِ آیہِ چھِ پَر آمٕتۍ تہٕ باطل کمہِ آیہِ چھُ مسلمانن پٮ۪ٹھ ظُلم ڈہاوان تہٕ مسلمانن پریشان کران۔ چونکہ کانفرنس چھِ تحفظ عقائد اہل سنت۔ کیٛاہ؟ تحفظ عقائد اہل سنت۔ تلہ سٲری دِیِو اَکہِ لٹہِ جواب۔ تحفظ عقائد۔ کانفرنس چھُ ناو تحفظ عقائد اہل سنت۔ اہل سنت کٮ۪ن عقائدن ہُنٛد تحفظ۔ یہِ چھُ کمیُک ناو؟ کانفرنس ہُنٛد ناو۔ ؤنِو سٲری۔ کانفرنس ہُنٛد ناو۔ اور مےٚ چھُنہٕ معلوٗم وُنِس تام کوٚرا اتھ ناوس سۭتۍ علماہو انصاف کِنہٕ نہٕ، کیازِ مےٚ بوٗزۍ نہٕ بیانات کینٛہہ۔ یہِ آسہِ میانہِ کھۄتہٕ تۄہہِ زیادٕ معلوٗم۔ توے موٗجوٗب کوٚرُم گُزٲرِش، حضرتن اوس نہٕ وقت یِم دیٖہن تفصیٖلی تۄہہِ اِشارٕ۔ باطلس چھِ دۄیو طریٖقو پَر آمٕتۍ۔ یِمن دۄن طریٖقن ہُنٛد زیادٕ اورٕ یورٕ گژھنہٕ بغٲرٕے کرن بہٕ پیش ڈاکٹر صٲب، ڈاکٹر اقبال علیہ رحمہ۔ چونکہ زمانہٕ اوس سُہ، ییٚلہِ یہوٗد اوس، نصارا اوس زیر گژھان مسلمانن نِش۔ کمن نِش؟ وقت اوس سُہ، ییٚلہِ یہوٗد تہٕ نصارا زیر ٲسۍ کمن نِش؟ مسلمانن نِش۔ وہ مومنین اور مسلمانوں کے قدموں میں جھک رہے تھے، وہ ڈرتے تھے۔ مومنوں اور مسلمانوں کا نام سن کر کے وہ کانپتے تھے۔ لیکن اب تبدیلی آ گئی ہے، اب باطل غالب آ گیا، مسلمان مغلوب ہو گیا۔ ییٚلہِ کہِ یہِ مسلمانن تہٕ مومنن سۭتۍ وعدے چھُنہٕ قرآنُک۔ قرآنُک وعدٕ چھُ "وأنتم الأعلون"، کہِ مومن روزن اعلیٰ تہٕ بالا۔ یہِ کمیُک وعدٕ چھُ؟ قرآنُک۔ قرآن مجیدُک وعدٕ چھُ "أنتم الأعلون لا تهنوا ولا تحزنوا"۔ غمگیٖن مہ گژھِو، خوف زد مہ گژھِو۔ "أنتم الأعلون"، تُہی چھِو۔ لیکن ربن تھوو شرط، "إن كنتم مؤمنين"، اگر تُہۍ مکمل مومن ٲسِو۔ یہِ تھوو ربن شرط۔ خداے سٕنٛدۍ وعدٕ چھِ ہمیشہِ ہر زمانس منٛز حق تہٕ پٔزۍ تہٕ برابر نیرن وٲلۍ۔ اگر کانٛہہ کمی آسہِ، وہ نہ خدا کی طرف سے ہوگی معاذ اللہ، نہ قرآن اور نہ حدیث کی طرف سے ہوگی۔ اگر کوئی کمی ہوگی تو وہ بندوں کی طرف سے ہوگی۔ خدا کا دیا ہوا نسخہ حق تھا، حق ہے، حق رہے گا۔ اونچی آواز سے بولیے۔ حق رہے گا۔ خدا کا دیا ہوا کامیابی کا نسخہ ہمیشہ سے حق تھا، حق ہے۔ حق ہے۔ حق رہے گا۔ یہ نسخہ ہمیشہ سے کارگر تھا، کارگر ہے، کارگر رہے گا۔ مولا، تیرا نسخہ حق تھا، ہے اور رہے گا، کارگر تھا اور ہے اور رہے گا۔ لیکن آخر یہ بلندی کہاں چھپ گئی؟ یہ کامیابی کہاں چھپ گئی؟ مولا، یہ عزت، یہ بلندی، یہ وقار، یہ مومنوں کی بلندی، یہ چھپی کہاں ہے؟ تو رب کہتا ہے، "إن كنتم مؤمنين"۔ جب تک تم مومن کامل نہ بنو گے، کامیابی تمہاری نہیں بنے گی، بلکہ شاید کامیابی کے بدلے ناکامی تمہارا مقدر بن جائے گی۔ بے شک۔ اللہ رب العزت دِوان قرآن مجیدس منٛز اکھ آیت، یۄس مےٚ تلاوت کٔر، یہِ کرٕ بہٕ تلاوت بیٚیہِ ترجم، تمہِ پتہٕ کرٕ بہٕ ڈاکٹر صٲبُن یہِ شعر بیان، یتھ منٛز دۄشوے چیٖز مد نظر مےٚ تھٲے۔ کیٛاہ فرماوان اللہ تعالیٰ؟ فالذین آمنوا، کامیاب لُکن ہٕنٛز بیان کران اللہ تعالیٰ، کامیاب لُکن ہٕنٛز حالت بیان کران رب العالمین، کامیاب لُکن ہٕنٛز صفات بیان کران۔ اللہ تعالیٰ فرماوان، یِمے لُکھ چھِ کامیاب، لیکن مولائے کریم کم لُکھ چھِ کامیاب؟ کمن ہٕنٛدِ خٲطرٕ چھِ بلندی، کمن چھِ عزت، کمن چھِ وقار، کم روزن ہمیشہ اعلیٰ تہٕ بالا؟ آؤ میرے نوجوانو، قرآن اور اس کارگر اور حق نسخے کا مطالعہ کرو۔ اللہ تعالیٰ فرماوان، فالذین آمنوا بہ وعزروہ ونصروہ واتبعوا النور الذی انزل معہ۔ اللہ تعالیٰ فرماوان، یِمو ایمان اوٚن أمِس نبیَس، یِمو تعظیم کوٚر أمِس نبیَس، یِمو مدد کوٚر أمِس نبیَس صلی اللہ علیہ وسلم، واتبعوا النور الذی انزل معہ، اور یِمو اتباع تہٕ پیروی کٔر تتھ نوٗرس یُس نٲزِل آو کرنہٕ برذات مبارک جناب محمد عربی۔ صلی اللہ علیہ وسلم۔ کٔژ چیٖز کٔرۍ ربن بیان؟ اونچی آواز سے دے دو جواب میرے دوستو۔ کٔژ چیٖز تھٲے کامیٲبی خٲطرٕ شرط بیان؟ بیٚیہِ کرٕ بہٕ یِم رِپیٖٹ، مگر تمہِ برونٛہہ بوٗزِو رب کیٛاہ وعدٕ دِوان یِمن ژورن چیٖزن۔ دپان، اولئک ہم المفلحون، یِمے لُکھ چھِ فلاح لبن وٲلۍ، یِمے لُکھ چھِ کامیاب، یِمنٕے خٲطرٕ چھِ دُنیہٕچ کامیٲبی تہِ تہٕ آخرتٕچ کامیٲبی۔ مگر کٔژ شرط گژھِ نہٕ آسٕنۍ؟ ژور۔ بولیے، کٔژ چیٖز گژھِ نہٕ آسٕنۍ؟ نمبر 1، فالذین آمنوا بہ، یِمو لوٗکو أمِس نبیَس کیٛاہ اوٚن؟ ایمان۔ اونچی اونچی آواز ہے۔ یِمو أمِس نبیَس کیٛاہ اوٚن؟ ایمان۔ مگر میانیو دوستو، اب سوال یہ ہے، ایمان چھا خدایس نبیَس یِوان اننہٕ کِنہٕ ایمان چھُ نبیَسٕے یوت یِوان اننہٕ؟ سبحان اللہ۔ شاباش، شاباش۔ ایمان چھا خدایس تہٕ نبیَس صلی اللہ علیہ وسلمس اننہٕ یِوان کِنہٕ أکسٕے یِوان اننہٕ؟ مگر رب العالمینن کوٚر ییٚتٮ۪س بیان، یِمو نبیَس اوٚن ایمان۔ سبحان اللہ۔ فالذین آمنوا بہ، یِمو أمِس نبی پاکس اوٚن ایمان۔ مےٚ دوٚپ أمِس، ربا، ایمانے دۄن چھُ اَنُن، ییٚتٮ۪س کیٛازِ اَکچی نسبت؟ اعلیٰ حضرت عظیم المرتبت مجدد دین و ملت الشاہ امام احمد رضا محدث بریلوی رحمت اللہ علیہ ووت یپٲرۍ، دوٚپُن، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ للہ الحمد، میں دنیا سے مسلمان گیا۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ اعلیٰ حضرت زندہ باد۔ اعلیٰ حضرت عظیم المرتبن دیُت درجہ اکھ، دوٚپُن، نہ ادھر کے جاؤ نہ ادھر جاؤ، بس ایک نبی کا دامن مضبوطی سے پکڑو۔ خدا کی قسم، بلندی تمہارے لیے ہے، عزت تمہارے لیے ہے، وقار اور شان تمہارے لیے ہے۔ فرمون، کروں مدح اہل دول رضا، پڑے اس بلا میں میری بلا۔ از گژھِ وۄنۍ دُنیہکٮ۪ن مسلمانن اصل پٲٹھۍ پروف پانے۔ لوٗکھ ٲسۍ دپان، اعلیٰ حضرت صٲبنِس ترجمس چھِ عربس منٛز بین۔ از تانۍ ٲسۍ بڑِ دِوان کرٛٮ۪کھ۔ احمد رضا صٲبنِس ترجمس چھو عربس منٛز بین۔ وۄنۍ وٕچھوا عربٕکۍ؟ ارے وہ تو یہود کے غلام بن گئے ہیں، وہ ہمارے لیے ایمان کی دلیل نہیں ہے۔ عرب کی حکومت یہودوں کے پروردہ ہے۔ بے شک۔ ان کا کسی کے ترجمے پہ بین لگانا، یہ اس بات کی دلیل نہیں ہے کہ جس کو وہ اجازت دیں گے وہی حق ہے، جس کو وہ اجازت نہ دیں گے وہ حق نہیں۔ تب اس کا مطلب یہ ہے، سعودی عربیہ کے مفتی نے آج اسرائیل کے خلاف جہاد کو حرام قرار دیا، کیا یہی حق ہے؟ استغفر اللہ۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اونچی آواز سے بولو۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ آج تو آپ کو سمجھ میں آ جائے گا۔ میں پچھلے 16، 15، 20 سال سے آپ کو کہتا رہا کہ اعلیٰ حضرت کا ترجمہ ہی حق ہے۔ بے شک، بے شک۔ لیکن ادھر سے لوگ کہتے تھے، یہ ترجمہ مکہ مدینہ میں نہیں چلتا ہے۔ آج تم کو پتہ چل گیا ہوگا کیوں نہیں چلتا۔ بے شک۔ آج تمہیں سمجھ آ گیا ہوگا کیوں نہیں چلتا ہے۔ ارے نادان سن لے، جو میرے نبی کا ہوگا، یہودی اس کا دشمن ہے۔ بے شک۔ نہیں سمجھے؟ بے شک، بے شک۔ جو میرے نبی کا سچا دیوانہ ہے، یہودی اسی کا دشمن ہے۔ پھر میرے اعلیٰ حضرت کے ترجمے کو مکے مدینے میں کیسے چلنے دیا جائے گا؟ ارے وہ تو عشق رسول کا خزانہ ہے۔ سبحان اللہ۔ مےٚ اوسُس بار بار یِمن ونان، بہٕ اوسُس دَپان، تَتہِ چھَنہٕ کنزِ ایٖمانسٕے یوت بیان، تَتہِ چھِ مودودی صٲبنہِ کِتابہِ الجہاد فی الاسلامس تہِ بیان۔ بے شک، بے شک، بے شک۔ شاید آسِوٕ نہٕ یِہن ؤنمٕژ کٲنٛسے۔ ہاں؟ شاید آسہِ نہٕ یِہن ؤنمٕژ کٲنٛسے۔ تَتہِ چھِ دیوبند امبیٹھوی سٕنٛز کِتاب، خلیل احمد امبیٹھوی، الشہاب الثاقب، یتھ منٛز تٔمۍ محمد بن عبدالوہاب نجدی، یُس نجدی منٛز درٛاو، ییٚمۍ مکہ مدینس منٛز حرمت سٕنٛدۍ پامال کٔرِتھ، مُسلمان کٔرِن قتل، پانس سوا دوٚپُن سٲری مُشرِک، دوٚپُن بٕے یوت بیٚیہِ میٲنۍ مانن وٲلۍ چھِ مُسلمان۔ اور الشہاب الثاقب دیوبندین ہٕنٛز کِتاب، اتھ منٛز لیکھان خلیل احمد امبٹوی، وہ فاسق ہے، نالائق ہے، کمینہ ہے، ذلیل ہے۔ اور اس کتاب کو بھی مکہ مدینہ میں بین ہے۔ صرف اعلیٰ حضرت کا نام کیوں لے رہے ہو؟ تو سنو، آج آپ کو بات سمجھ آ گئی اچھے طریقے سے، کیونکہ مکہ اور مدینہ کے جو حکمران بن چکے ہیں، وہ یہودیوں کے اشارے سے ہی بنے ہیں اور انہی کے اشاروں پر پلتے بھی ہیں، اور وہی وہ لوگ ہیں جنہوں نے نصاریٰ اور یہودوں کے لیے فحاشی اور بربادی کے اڈے مکہ مدینہ میں قائم کیے ہوئے ہیں۔ اور یہی وجہ ہے وہ یہودوں کے خلاف، اسرائیل کے خلاف زبان نہیں کھول سکتے ہیں۔ ان کو پتہ ہے ہماری کرسی چلی جائے گی۔ تو اب اعلیٰ حضرت نے ہمیں کیا سکھایا؟ سبحان اللہ۔ اب محدث بریلوی نے ہم کو کیا سکھایا؟ کہا، کرو مدح اہل دول۔ سبحان اللہ۔ مدح گٔے تعریف۔ اہل دول گٔے یِمے حکمران، دولت مند۔ کرو مدح اہل دول رضا، پڑے اس بلا میں میری بلا۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ یِم چھِ زٕ بلا۔ کۄس بلا؟ زٕ۔ اکھ بلا گوٚو خیر، اللہ آپ کا بھلا کرے۔ کیٛاہ ونان؟ اللہ آپ کا بھلا کرے۔ کٲشِر پٲٹھۍ کیٛاہ گوٚو؟ خدا کرنے رُت، خدا کرنے بہتری۔ بیٛاکھ بلا گٔے مصیبت، بلاے کٲشِر پٲٹھۍ ونان۔ اب اعلیٰ حضرت کا شعر سمجھو۔ کرو مدح اہل دول رضا۔ یہِ اوس اعلیٰ حضرتی ہندوستانس ییٚلہِ انگریزن ہٕنٛز حکوٗمت ٲس، یۄس ٹکٹ پٮ۪وان چھِ مجبوٗری مَرٕنۍ یتھ لفافس ییٚلہِ خط لیکھان، اتھ چھِنہٕ پٮ۪وان ٹکٹ مَرٕنۍ۔ وٲحد چھُ اعلیٰ حضرت اوسمُت ہندوستانس منٛز، یہِ ٹکٹ اتھ اوس نہٕ یہِ کلہٕ ہیوٚر کُن کران کینٛہہ، اتھ تہِ اوس یہِ بۄن کُن کران کلہٕ۔ سبحان اللہ۔ یہِ اوس وٲحد اعلیٰ حضرت سبحان اللہ۔ اور ان کا انٹروڈکشن غلط دیا جا رہا ہے۔ یہ سا اوس انگریز نہیں تھا، جو کہتے ہیں وہ خود تھے، لیکن اپنے آپ سے یہ بدنما داغ ہٹانے کے لیے اعلیٰ حضرت کا نشانہ بنا رہے ہیں۔ لیکن نادانو، تم کب تک پروپیگنڈے کرتے رہو گے؟ حق حق ہوتا ہے، حق چمکتا رہتا ہے۔ اعلیٰ حضرتن ییٖژ خدمت، 1200 کتابیں لکھی ہیں۔ سبحان اللہ۔ اکھ فتاویٰ رضویہ یۄس 12 جلدن منٛز چھِ۔ میں وثوق کے ساتھ کہتا ہوں، ہندوستان کٮ۪ن یِم بٔڑۍ بٔڑۍ مدارس ییٚتہِ چھِنا، فقہ فقہ مانن وٲلۍ، فقہ حنفیہ۔ خدا کی قسم، ییٚلہِ تِم تہِ کُنہِ جایہِ فتواہس منٛز چھِنا پھسان، تِمو تہِ چھِ پننٮ۪ن لائبریرین منٛز کھٔٹۍ کھٔٹۍ تھٲومٕژ فتاویٰ رضویہ، پھر اسی کو کھولنا پڑتا ہے، پھر اسی کو کھولنا پڑتا ہے۔ بہرحال، 1200 کتابیں لکھی، اتنا بڑا عالم، ییٚمِس 155 علم ٲسۍ۔ سبحان اللہ۔ چلو بڑِ ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ ییٚمِس 155 علم ٲسۍ، یُس سائنس زانان اوس، یُس میتھمیٹکس زانان اوس، یُس علم الاعداد تہٕ علم النجوم زانان اوس، یُس دُنیٲوی تمام علومن سۭتۍ دینی علومن منٛز کامل و مکمل دسترس تھاوان اوس، ییٚمۍ اکھ عظیم ترجمہ قرآن پیش کوٚر امتس۔ شاید ہی کوئی آج تک ایسا ترجمہ لکھ سکا۔ عربی ادب، اردو ادبس منٛز تہِ چھِنہٕ وُترنٕے باقین ہٕنٛدۍ ترجمہٕ۔ اگے نا عقائد، توحید، رسالت، یہِ چھُ اکھ اعلیٰ مقام۔ اردو ادب ییٚلہِ رلاوان چھِنا باقین ترجمن ہُنٛد، پتہٕ رلاوان چھِ اعلیٰ حضرت صٲبُن اردو ادب۔ خدا کی قسم، اس اردو ادب میں بھی کوئی مقابلہ نہیں کر سکتا۔ سبحان اللہ۔ پتہٕ چھَنہٕ کتھے۔ عقائدن تہٕ علومن ہُنٛد خزانہٕ کیٛاہ چھُ أمِس اتھ کنز الایمانس منٛز۔ مگر مےٚ گوٚو اکھ سوال اکھ، مےٚ دوٚپ، کٲنٛسہِ چھِ لیٚچھمٕژ 10 کِتاب، کٲنٛسہِ لیٚچھمٕژ 30 کِتاب، تاریخن کیٛازِ پکنٲے یِم برونٛٹھ؟ تاریخس منٛز کیٛازِ مولانا ابوالکلام آزاد؟ تاریخس منٛز کیٛازِ سر سید؟ تاریخس منٛز کیٛازِ فلٲنۍ صٲب؟ تاریخ کیٛازِ بڑاوان ندوی فلٲنی وغیرہ؟ اتنی بڑی شخصیت کو تاریخ نے جگہ کیوں نہیں دی؟ توجہ، توجہ، میں بتا دوں گا۔ اتنی بڑی شخصیت، اتنے بڑے عالم، اتنے بڑے محقق و مفکر مجدد، جس نے اپنا لوحہ عرب میں بھی منوایا ہے۔ ییٚمِس عربس منٛز علمِ غیبس پٮ۪ٹھ سوال گوٚو، أکِس گھنٹس منٛز دِژ أمۍ 400 صفن پٮ۪ٹھ کتاب تیار کٔرِتھ۔ دوٚپُس، اعلیٰ حضرت، آپ نے تو کوئی لائبریری مطالعہ نہیں کی ہے اس وقت۔ ژےٚ آوُے سوال کرنہٕ، ژٕ بیوٗٹھُکھ خانہ کعبہ کِس صحنس منٛز یہِ کتاب لیکھنہٕ خٲطرٕ۔ أکسٕے گھنٹس منٛز ییٖژاہ بٔڑ کتاب، یہ کیا کوئی کرامت ہے؟ دوٚپنکھ، قلم میرے ہاتھ میں تھا، ہاتھ میرا چل رہا تھا، فیض مدینے سے آ رہا تھا۔ سبحان اللہ۔ مصطفیٰ کے بارے میں لکھ رہا تھا، آقا اپنا فیض بھیج رہا تھا۔ سبحان اللہ۔ یوٗت بٔڑ شخصیت، ییٚمِس عربہٕ کیو تہٕ عجمہٕ کیو، حرمین شریف کیو علماء سند کر پیش، اور وہ تو دور کی بات ہے۔ مولانا مودودی صاحب کو بھی اعتراف ہے، وہ بھی لکھتے ہیں، اعلیٰ حضرت جیسا پورے جنوبی ایشیا میں کوئی فقیہ، کوئی مفکر، کوئی متبحر عالم دین نہیں ہے۔ تھانوی کا اعتراف ہے۔ بڑے بڑے ہندوستان کے جو مفکر آئے ہیں، سب نے اعلیٰ حضرت کو مانا ہے۔ لیکن مےٚ دوٚپ، مولا، تاریخ میں اس کو جگہ کیوں نہیں ملی؟ سبحان اللہ۔ بیدار ہو جاؤ جوانو، تاریخن، یونیورسٹین اندر اعلیٰ حضرت کو جگہ کیوں نہیں دیا گیا؟ یہ ایک راز ہے اور یہ ایک سازش ہے۔ آپ بتائیں گے سازش کیا ہے؟ تو سنو، اعلیٰ حضرت نے اس وقت یہاں کی موجودہ ترک موالات جو تحریک چلی، ہندو مسلم کا ایک آڑ ہوا، اتحاد ہوا، اعلیٰ حضرت نے کہا، نہ ہم انگریز کا ساتھ دے سکتے ہیں، نہ یہاں کے غیر مسلموں کا ساتھ دے سکتے ہیں۔ کیوں؟ ہمارے لیے وہ انگریز بھی ایسا ہی دشمن ہے جیسا یہاں کا غیر مسلم ہمارا دشمن ہے۔ الکفر ملۃ واحدہ، قرآن اللہ کا فرمان، نبی کا فرمان ہے، کفر ایک ہی جماعت ہے۔ ہمارا نہ وہ دوست ہے، نہ وہ دوست ہے۔ انہوں نے ایک ذہن دیا تھا، آپ سارے مسلمان ایک ساتھ ہو جاؤ، ہم لڑیں گے، مریں گے، مٹیں گے، انگریز کو یہاں نکال دیں گے، مسلمانوں کا غلبہ ہو جائے گا یہاں پر۔ لیکن اس وقت یہاں کے کچھ پروردہ زر خریدہ مولوی، اس وقت بھی جنگ آزادی میں کچھ زر خریدہ مولوی، یِم ییٚتِکۍ ہم مُلکن، ییٚتہِ کیو غیر مسلمو مٔلۍ ہیٚتۍ، أڑۍ ہیٚتۍ انگریزن مٔلۍ، اور نتیجہ نکلا، انہوں نے ان کی بولی بولی، انہوں نے ان کا سپورٹ دیا، ییٚمیُک وجہ گوٚو پاکستان گوٚو الگ، اور پاکستانس منٛز یِم مسلمان تِم گٔے الگ، ہندوستانس منٛز تھٲیِکھ أڑۍ مظلوم ییٚتھۍ۔ یہِ تہِ ٲس اکھ تَمہِ وقتٕچ اکھ سٲزش اکھ۔ لیکن امیُک کانسیپٹ دیُت اعلیٰ حضرتن، ہم مسلمان 20 کروڑ یا 25 کروڑ اگر ہے، ہم ایک اپنا الگ ملک چاہتے ہیں۔ انہوں نے یہ آئیڈیا دیا ہوا تھا، لیکن اس کی مخالفت اس وقت کے زرخریدہ مولویوں نے کی ہے، اس کی مخالفت اس وقت کی یہاں کی غیر مسلم تنظیموں نے کی ہے۔ اور یہی ایک وجہ ہے، اعلیٰ حضرت نے ان کا سپورٹ نہ کیا، جس کی وجہ سے اعلیٰ حضرت کو تاریخ میں جگہ نہ دی گئی ہے۔ ییٚتہِ یِم حکوٗمتٕکۍ زرخرید بنے، تِم آیہِ تاریخس منٛز پیش کرنہٕ۔ یِم اعلیٰ حضرتس شوٗبٮ۪ن خدمتس، تِم آیہِ بڑھ چڑھ کر پیش کرنہٕ۔ اڑٮ۪ن میلیو شمس العلماء خطاب، اڑٮ۪ن میلیو شمس الخطباء خطاب، لیکن اعلیٰ حضرت اتنی بڑی ذات، أمۍ کوٚر اکے سودا، دوٚپُن، میں کسی کے در پر جھکنے والا نہیں، اپنے نبی کے در پر جھکنے والا۔ اور اب زمانہ یہ آیا، مشرق سے لے کے مغرب، شمال سے لے کے جنوب تک اعلیٰ حضرت کا ڈنکا بج رہا ہے۔ بے شک۔ جس کو تم نے دبانا اور مٹانا چاہا تھا، ارے وہ کیسے مٹ سکتا ہے جس کو میرے مصطفیٰ نے قبول کیا ہوا؟ سبحان اللہ۔ اب اعلیٰ حضرت کیا فرماتے ہیں؟ کرو مدح اہل دول رضا، پڑے اس بلا میں میری بلا، میں گدا ہوں اپنے کریم کا، میرا دین پارینہ نہیں۔ پارینہ گوٚو ژۄچہِ ٹُکڑٕ۔ بیٛاکھ چھُ اکھ شہرُک واقعہ تہِ، مےٚ چھُنہٕ زیادٕ تُکُن وٕنکیٚس گژھُن کینٛہہ۔ اعلیٰ حضرت دپان، بہٕ یِمہٕ نہٕ کٕننہٕ کینٛہہ، ژۄچہِ ٹُکڑن پٮ۪ٹھ کینٛہہ، بہٕ کرٕ پننِس نبیَس تعریٖف، میون سورُے سرمایہِ چھُ سُے، میٲنۍ سٲرٕے بُلندی چھِ سۄے۔ عزیزان محترم، میانیو بزرگو، میں یہ عرض کرنا چاہتا تھا، اعلیٰ حضرت علیہ رحمہ کیا فرمو کہ انہیں جانا، سبحان اللہ۔ انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ عزیزان محترم، ایمان کٔژن چھُ اَنُن؟ کٔمِس کٔمِس؟ بیٚیہِ اگر رب دپان، والذین آمنوا بہ، یِمو ایمان اوٚن جناب محمد عربیس۔ صلی اللہ علیہ وسلم۔ نمبر 1۔ ترجمہ ہیوٚتمُت۔ وعزروہ۔ بیٚیہِ کوٚر یَس حد کھۄتہٕ زیادٕ تعظیم۔ تعظیمٕے ہوت نہٕ۔ ہاے، ہاے، ہاے۔ تعلق نبی گژھِ نہٕ آسُن حدس منٛز کینٛہہ۔ تعظیم کٔرِو مٲلِس، تعظیم کٔرِو بٕڈِ ببس، تعظیم کٔرِو استادن، تعظیم کٔرِو علماءن، تعظیم کٔرِو زِٹھٮ۪ن، لیکن ییٚتہِ حض نبی سٕنٛز وٲرۍ واتہِ، وہاں تعظیم نہیں، حد سے زیادہ تعظیم۔ سبحان اللہ۔ وہاں محبت نہیں، حد سے بڑھ کر۔ اگر حدس منٛز روٗدُے، یہ محبت نہیں ہے۔ اگر حدس منٛز روٗدُکھ، یہاں محبت نہیں مانی جائے گی۔ جب محبت کرنی ہو تو باپ سے کرو، جب محبت کرنی ہے والدین سے کرو، جب محبت کرنی ہے بزرگوں سے کرو، علماء سے کرو، اولیاء سے کرو، لیکن جب حد سے زیادہ کرنی ہے تو نبی سے کرو۔ جب حد سے زیادہ کرنی ہے تو نبی سے کرو۔ مصطفیٰ سے کرو۔ اور اسی طرح جب تعظیم کرنی ہے تو کسی کی بھی کرو، لیکن ییٚلہِ حد کھۄتہٕ زیادٕ تعظیم آسہِ کرٕنۍ، تمیُک حقدار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم دۄشوے چیٖز چھِ نبی صٲبنِس ذاتس سۭتۍ وابستہٕ، ذاتِ رسول۔ محبت حد کھۄتہٕ زیادٕ۔ تعظیم حد کھۄتہٕ زیادٕ۔ شاباش، شاباش۔ حد کھۄتہٕ زیادٕ۔ دوٚیِم زٕ چیٖز۔ ونصروہ۔ دپان بیٚیہِ یِمو أمِس نبیَس مدد کوٚر۔ أمِس نبیَس صلی اللہ علیہ وسلمس کیٛاہ مطلب چھُ؟ اَہٕنٛدِس دیٖنس کوٚرُکھ مدد۔ مٲلی، جٲنی، ہر رنگ روٗدۍ مدد کران۔ واتبعوا النور الذي أنزل معه۔ رب العالمین دپان بیٚیہِ کٔرٕکھ تتھ نوٗرس پیروکٲری یُس نوٗر نازل گوٚو جناب محمد عربی صلی اللہ علیہ وسلم۔ ژۄشوٕنی چیٖزن کٔر نسبت اللہ تعالیٰ ہن کٔمِس کُن؟ نبی رحمتس کُن۔ صلی اللہ علیہ وسلم۔ ژۄشوٕنی چیٖزن یِم کامیٲبی ہٕنٛز ضمانت دِژ اللہ تعالیٰ ہن یِمن چیٖزن منٛز، یِمن ژۄشوٕنی چیٖزن تھٲوٕن نسبت کٔمِس کُن؟ نمبر 1، محبت کوٚرُکھ أمِس صلی اللہ علیہ وسلم۔ نمبر 2، حد کھۄتہٕ زیادٕ تعظیم صلی اللہ۔ نمبر 3، أمۍ سٕے کوٚرُکھ مدد۔ نمبر 4، یُس قرآن أمِس پٮ۪ٹھ نٲزِل گوٚو، تتھ کٔرٕکھ تابعدٲری۔ رب العالمین دپان، اولئک هم المفلحون۔ یِمن منٛز یِم ژور چیٖز یکجا لبنہٕ یِن، رب دپان، میرا وعدہ ہے، کامیابی تمہارے لیے ہے۔ سبحان اللہ۔ اب یِمو ژورو چیٖزو نِش دوٗرراونٕچ سٲزِش کمو کٔر؟ بہٕ اوسُس سۭتۍ عرض کران، زمانہٕ اوس، مُسلمان ٲسۍ نیران کُنہِ سایڈٕ، یہوٗد ٲسۍ نٹان، تِم ٲسۍ چھُپنٕچ کوٗشِش کران۔ مقابلے کی تو بات ہی نہیں تھی ہے۔ خدا کی قسم، اُمتٕکۍ نمٲزۍ، اُمتٕکۍ عاشقِ رسول ٲسۍ نیران، تِمن اوس زٮ۪وَن پٮ۪ٹھ آسان، قسم کھائی ہے مریں گے یا ماریں گے ناری کو۔ تِہنٛزن زٮ۪وَن پٮ۪ٹھ ٲسۍ یِمے نغمہٕ آسان۔ کیٛاہ؟ قسم کھائی ہے مریں گے یا ماریں گے ناری کو۔ ناری دٔپِتھ گوٚو ابو جہل۔ تِم ٲسۍ نوجوان آسان یِہوٚے نغمہٕ گٮ۪وان، قسم کھائی ہے مریں گے یا ماریں گے ناری کو، سنا ہے وہ گالیاں دیتا ہے محبوب باری کو۔ سبحان اللہ، سبحان اللہ۔ تِہنٛزن زٮ۪وَن پٮ۪ٹھ اوس یِہوٚے نغمہٕ آسان۔ سبحان اللہ۔ تِہنٛزن زٮ۪وَن پٮ۪ٹھ اوس یِہوٚے نغمہٕ آسان۔ ییٚلہِ جنگِ اُحدٕچ وٲرۍ وٲژ، حضرت علی رضی اللہ عنہ اَکہِ دۄہ خطاب دِوان، توجہ چھُوا مےٚ کُن؟ حضرت علی دِوان اَکہِ دۄہ خطاب۔ دوٚپُن، میٛانیو سامعیٖنو، ؤنِو سا، ساروی کھۄتہٕ زیادٕ طاقت وول کُس چھُ؟ دوٚپُس، علی، تۄہہِ چھُو شیرِ خۄدا وَنان۔ تۄہہِ ہیوٗ طاقت وول چھا بیٚیہِ کانٛہہ؟ دوٚپنکھ، نہ۔ دوٚپُس، تیٚلہِ؟ دوٚپنکھ، ابو بکر صدیق رضی اللہ عنہ۔ سبحان اللہ۔ سیدنا صدیق اکبر۔ یِم گٔے حاضرین کھڑا، دوٚپُس، علی کیسے؟ دوٚپنکھ، جنگِ اُحد ییٚلہِ ووت، نبی پاک صلی اللہ علیہ وسلمو دیُت وعظ و تبلیغ، صحابہ کرام کٔرِکھ تیار اسلام چہِ سربلندی خٲطرٕ، قربان گژھنہٕ خٲطرٕ۔ اتی ووٚتھ، اتی گوٚو خیال، اتی گوٚو اعلان، نبی صٲبنِس خیمس نِش کُس روزِ کھڑا، یُس حضوٗرن خٲدِم بنہِ تہٕ نگرٲنی کرِ تہٕ حفاظت تہٕ محافظ بنہِ، گارڈ بنہِ۔ دوٚپنکھ، اسہِ منٛز گوٚو نہٕ کٕہٕنۍ تیار۔ حضرت علی دپان، اسہِ منٛز گوٚو نہٕ کٕہٕنۍ تیار۔ بڑِ ؤنِوا سٲری، اسہِ منٛز گوٚو نہٕ کٕہٕنۍ تہِ تیار۔ امہِ موٗجوٗب نہٕ کہِ أسۍ دَرہو نہٕ تتہِ تھس، امہِ موٗجوٗب نہٕ کہِ أسۍ مرو تتہِ تھس۔ نہ، نہ۔ دوٚپنکھ، أسۍ ٲسۍ یژھنٕے مرُن، مگر اتہِ اوس مسلہٕ نبی صٲبس حفاظتُک۔ سبحان اللہ۔ أسۍ ڈرے نہٕ امہِ موٗجوٗب کہِ أسۍ مرو۔ ارے مرنا تو شہادت کی موت ہم تو چاہتے ہی تھے، لیکن اتہِ اوس مسلہٕ حضوٗرن ہٕنٛز تحفظ کُس کرِ برابر۔ اتہِ نٹے سٲری، دوٚپُکھ، اگر مےٚ ذمہٕ دٲری رٔٹ، ہیٚچھِم نہٕ کٔرِتھ، مےٚ کیٛاہ بنہِ؟ یہِ روزٮ۪م قیامتس تام داغ، یہِ روزٮ۪م دِلس تہِ تہٕ نیٚبٕرۍ تہِ داغ۔ اتہِ گوٚو نہٕ کٕہٕنۍ کھڑا۔ صدیق اکبرن دوٚپ، انا، اے صحابو، صدیق اکبر ہا روزِ نبی صٲبنِس ڈنڈس نیٚبرٕ کنہِ کھڑا، تلوار ہٮ۪تھ، میں دیکھوں کس کی جرأت ہوگی جو نبی کی طرف بڑھے گا، اس کی گردن میں اپنی تلوار سے جدا کر دوں گا۔ سبحان اللہ۔ قربان لگنے پایہ نازن میٲنۍ جوانی، امہِ مایہِ چانے راہ دۄہ چھُس نالہٕ دیوانی۔ سٲری، امہِ مایہِ راہ دۄہ چھُس نالہٕ دیوانی۔ عرض کٔرِو سٲری، دَپُس تس پادشاہس شوٗبہِ کرٕنۍ خاص گدٲیی۔ ژورن چیٖزن کٔمِس کُن کٔر خدایَن نسبت؟ نبی رحمتس کُن۔ شاباش، شاباش۔ کامیٲبی ہٕنٛز ضمانت کٔژن چیٖزن منٛز دِژٕن؟ ژورن چیٖزن۔ مگر یِمن ژۄشوٕنی چیٖزن تھووُن تعلق کٔمِس سۭتۍ؟ رسول رحمتس۔ یعنی رب العالمینن دوٚپ، دوٚپُن، نمازیں پڑھو لیکن نبی سے مت کٹنا۔ سبحان اللہ۔ عبادت کرو لیکن نبی سے مت کٹنا۔ حج کرو لیکن نبی سے مت کٹنا۔ کٹنا۔ کیونکہ یہی جان ایمان ہے، یہی کامیابی کی سند ہے۔ اوے موٗجوٗب چھِنا أڑۍ آز ونان، حجس گٔژھِو، ہوٚت چھُنہٕ ضروٗری کینٛہہ۔ استغفر اللہ، استغفر۔ وۄنۍ گژھِ تۄہہِ سٲرسٕے پرٛیکٹِکل۔ تَنہٕ ٲسۍ گژھان یورٕ سٲنۍ حٲج صٲب نا، اورٕ ٲسۍ یِوان پھیٖرِتھ، دَپان ٲسۍ، ہتا تَتہِ نے اورادٕے۔ چرسہٕ پونٛسہٕ ٲسۍ بَران حجَس، تورٕ ٲسۍ یِوان ڈٔلِتھ۔ اہن حظ۔ یُس حلال پونٛسہٕ ہٮ۪تھ گژھِ، سُہ ڈَلہِ نہٕ۔ خبر یہِ چھا صحیح؟ یُس حلال پونٛسہٕ ہٮ۪تھ گژھِ، تٔمۍ سُنٛد ڈَلنٕے چھَنہٕ، تٔمۍ سُنٛد ایٖمان روزِ ہمیشہِ سلامت۔ بے شک۔ یِم چھِ آسان یِم چرسہٕ پونٛسہٕ أڑۍ اورٕے یورٕے سۄمبرٲومٕتۍ، یہِ حرام ہرسہٕ، یِمے ہٮ۪تھ ییٚلہِ حجَس گوٚو، تورٕ آو بارٕ دِوان دِوان۔ ہتا تَتہِ نے اورادٕے۔ ہتا تَتہِ نے ہُہے، تَتہِ نے یِہوے۔ وۄنۍ آسہِ تۄہہِ توٚرمُت پانے فِکرِ۔ تَتہِ کیٛازِ اوس نہٕ؟ تَتہِ کیٛازِ اوس نہٕ؟ سبحان اللہ۔ وۄنۍ آسہِ توٚرمُت تۄہہِ پانے فِکرِ۔ تَنہٕ کیٛاہ، تِم کیٛازِ ٲسۍ دَپان ہوٚت مہٕ گٔژھِو؟ کوٚت؟ اَتہِ چھِنہٕ حظ وَنان، ضروٗری چھُنہٕ کینٛہہ، اَمے آیہِ چھِ وَنان۔ ضروٗری چھُنہٕ کینٛہہ۔ حج کٔرِو بس، ہور گژھنُے چھُنہٕ زیادٕ ضروٗری کینٛہہ۔ آز آسہِ توٚرمُت کٲشرٮ۪ن مُسلمانن وۄنۍ فِکرِ، یِم کیٛازِ ٲسۍ وَنان توٚت مہٕ گٔژھِو؟ اصل چھُنہ یہوٗدِس چھَنہٕ فِکرِ یِم پرن نٮ۪ماز۔ أمِس کیٛاہ گژھِ نٮ۪ماز آسُن؟ یہوٗدی چھَنہٕ فِکرِ یِم کرن حج، راتھ دۄہ پھیرٕ تہٕ خانہ کعبس أنٛدۍ أنٛدۍ، أمِس کیٛاہ فِکر؟ یہوٗدِس چھَنہٕ فِکر یِم بیٚہن مسجدن منٛز 40، 40 دۄہن۔ یہوٗدِس چھَنہٕ فِکر یِم کڑن چِلہٕ، یِم پھیرن گرٕ پتہٕ گرٕ دعوت اسلام دِنہٕ خٲطرٕ۔ یہوٗدِس چھَنہٕ فِکر یِم زیٹھراین دٲڑ یوٚتامَتھ۔ یہوٗدِس چھَنہٕ فِکر یِم تھاین کلن پٮ۪ٹھ دستار۔ نہ، نہ، یہوٗدِس چھِ اَکے فِکر، یِم گژھن نہٕ دیوانہِ نبی بنٕنۍ۔ خدا کی قسم، یہ سچ ہے۔ نمازیں پڑھتے رہو، تِمن چھَنہٕ فِکر۔ تِم دِنیو مسجد بنٲیِتھ آسمانس تام۔ بے شک۔ تِم سوزنیو ڈالر، مسجد بنٲیِو، کینٛہہ پرواے چھُنہٕ۔ تِمن چھَنہٕ یہِ فِکر، ہیٚیِو زٔمیٖن کۭژاہ، مدرس بنٲیِو، نہیں۔ گرٕ پتہٕ گرٕ پھیٖرِو، چِلہٕ کٔڑِو، کینٛہہ پرواے چھُنہٕ۔ 40 دۄہن گٔژھِو، 11 دۄہن، 12 دۄہن، کٔژن دۄہن گٔژھِو، فِکر چھَنہٕ۔ گرٕ پتہٕ گرٕ، نگر نگر، ڈٮ۪گر ڈٮ۪گر، مسجد نٕے بنٲیِو، ہوٹل تہِ کھیٚیِو أنٛدرٕ کَنے، فِکر نہٕ کینٛہہ۔ ان کے دل سے عشق نبی نکل۔ یِمن چھَنہٕ سۄ فِکر، یِمن چھِ پتہ نمازو سۭتۍ چھُنہٕ انقلاب یِوان۔ ہم نماز کے منکر نہیں ہیں، ایسا فتویٰ مت لگانا، لیکن ہم عشق رسول والی نماز چاہتے ہیں۔ بے شک، سبحان اللہ۔ ہم طواف کعبہ وہ چاہتے ہیں، وہ طواف کعبہ، وہ طواف کعبہ۔ ییٚلہِ مدیٖنٕکۍ یار، نبی صٲبٕنۍ یار ہجرت کٔرِتھ مکہٕ پٮ۪ٹھ گٔے، وٲتۍ مدیٖنس۔ کوٚت؟ نہ لول ہٮ۪تھ ہیٚیِو ناو نبی صٲبنہِ شہرُک۔ مدیٖنس۔ رب العالمین بنٲیِن یتھ جماعتس سٲرسٕے مقام۔ کوٚت؟ مدینہ منورہ۔ ییٚلہِ مدینہ منورہ گٔے، نبی صلی اللہ علیہ وسلمن یار فرماوان، اتی آیہِ کینٛژِ کٲلۍ عمرہ کرنہٕ خٲطرٕ مکس۔ ییٚلہِ مکس قریب وٲتۍ، ییٚلہِ کعبس قریب وٲتۍ، یِم ٲسۍ کمزور گٔمٕتۍ، ناتوان گٔمٕتۍ، نحیف گٔمٕتۍ، ویکنس ٲس آمٕژ۔ مدیٖنُک ہوا اوس نہٕ یِمن زیادٕ وویمُت کینٛہہ، آب اوس نہٕ وویمُت، یِم ٲسۍ کمزور گٔمٕتۍ۔ اما ابو جہل اینڈ کمپنی لٔگۍ ٹسنہٕ کرٕنۍ، یِمو لوگ یِہوٚے مذاق ہیوٗ کرُن۔ دوٚپُکھ، "اوہ، یہ محمد کے غلام، یہ تو کمزور ہو چکے ہیں، ان کی بس ہڈیاں رہ گئی ہے، یہ ہم سے کیا مقابلہ کر سکتے ہیں؟" اکھ اکھ عربُک کافر اوس 5-5 کوینٹل، یِتھ پٲٹھۍ آز تِم چھِ تِم بادشاہ۔ 8-8 کوینٹل اوس اکھ اکھ۔ یِمن اوس نہٕ فِکر آسان کینٛہہ، یِمن چھُ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ ہاں؟ فرماوان، سبحان اللہ، یِمن اوس پننِس جوٲنی پٮ۪ٹھ، طاقتس پٮ۪ٹھ ناز۔ دوٚپُکھ، یِم کیٛاہ مُقابلہٕ ہٮ۪کن اَسہِ سۭتۍ کٔرِتھ؟ اکے اکے ژھُنوکھ کترٲیِتھ۔ یہِ شچھ وٲژ نبی صٲبس۔ آیہِ بٔڑِس نبیَس، دوٚپُکھ صلی اللہ علیہ وسلمس، حضرت، یِم حض یِتھ پٲٹھۍ ونان۔ دوٚپنکھ، او صحابہ، طواف کعبہ کرو، لیکن آج سنو، تکبرانہ طریقس، بہادرانہ طریقس، جوٲنی آیہِ زٔمیٖنس پٮ۪ٹھ قدم ترٛاوٕنۍ، سیٖنہٕ نٮ۪بر کڑُن، پھیٚکۍ نژناوٕنۍ، لۄکٕٹۍ لۄکٕٹۍ قدم تُلٕنۍ، دوٗرِ گژھِ بوزُن یہِ چھُ بہادر پکان۔ امہِ آیہِ پکُن چھُ پرٛٮ۪تھ جایہِ حرام۔ لا تمش علی الارض مرحا۔ رب دپان، زٔمیٖنس پٮ۪ٹھ مہٕ پٔکِو اکڑٲیِتھ کینٛہہ، اکڑ کے مت چلو۔ لیکن میرے نبی نے حکم کیا، طواف کرو، لیکن طواف میں رمل کرو۔ اے نبی، رمل کیا؟ دوٚپُن، پہلے تین چکر اکڑ کے کرو۔ سبحان اللہ، سبحان اللہ۔ سیٖنہٕ نٮ۪بر کٔڑِتھ، پھیٚکۍ نژناوان نژناوان، بہادرانہ طریٖقہٕ دٔیِو تیز۔ دوٚپُن، ٹاٹھہِ نبی، دلیٖل کیٛاہ؟ دوٚپُن، یِم نادان چھِنہ سمجھان، ظٲہرا چھِ یِم کمزور گٔمٕتۍ۔ ان کو دکھاؤ، ہم گوشت اور ہڈیوں کی طاقت کے بل بوتے پر لڑنے والے، مٹنے والے نہیں ہیں۔ ہم اپنے نبی کی حمایت اور طاقت پر لڑنے والے ہیں۔ سبحان اللہ، نبی کا دامن۔ روضۃ الاولیاء۔ داودی صاحب، قدم بڑھاؤ۔ یہِ ٲس عمل دُنیہکِس کُنہِ تہِ کوٗنس منٛز حرام چھِ، میٲنۍ نبیَن بنٲو کعبس نیٚبرٕ کنہِ حلال۔ سبحان اللہ۔ وُنہِ تہِ چھُنہٕ یِمن حاجن أچھ مٕژراونہٕ یِوان۔ اہن حض، أڑۍ حض وۄٹہٕ تہِ آسان تُلان تتہِ، أچھٕے نہٕ یِوان مٕژراونہٕ۔ ہتا پکان حض چھُکھ سیوٚد پٲٹھۍ پکھ، یِم وۄٹہٕ کیٛازِ چھُکھ تُلان؟ یِم پھیٚکۍ کیٛازِ چھُکھ نژناوان؟ یہِ چھُ حرام بہادُر طریٖقس منٛز پکُن، بیٚیہِ تہِ کعبس منٛز، ییٚتہِ أکِس نیکی چھُ لچھس نیکیس ثواب، ییٚتہِ أکِس گۄنہس لچھ گۄناہ یی لیکھنہٕ، أتی چھُکھ ژٕ تکبران طریٖقہٕ پکان۔ مےٚ دوٚپ أمِس دلیل کیٛاہ؟ دوٚپُن نبی نے کہا۔ سبحان اللہ۔ اس قرآن نے کہا حرام ہے، قرآن نے کہا حرام ہے، نبی نے کہا حلال ہے۔ سبحان اللہ۔ میرے مصطفیٰ نے کہا ہر جگہ حرام ہے، لیکن کعبہ کے ارد گرد طواف کرنے میں حلال ہے۔ سبحان اللہ۔ یہی پیغام دیُت اعلیٰ حضرتن، میں تو مالک ہی کہوں۔ سبحان اللہ۔ اے، اونچی آواز سے سبحان اللہ کہہ دو۔ سبحان اللہ۔ یہِ ووٚن اعلیٰ حضرتن، میں تو مالک ہی کہوں کہ ہو مالک کے حبیب، میں تو مالک ہی کہوں کہ ہو مالک کے حبیب، یعنی محبوب و محب میں نہیں میرا تیرا۔ سبحان اللہ، اعلیٰ حضرت کا دامن، اعلیٰ حضرت کا دامن۔ عزیزان محترم، میانیو بزرگو، دوستو، بہٕ اوسُس عرض کران، یِمن حمایت رسول کریمن ہٕنٛز ٲس، ان کی محبت میں ایک مرتبہ اونچی آواز سے سبحان اللہ کہہ دو۔ سبحان اللہ۔ اللہ تعالیٰ ہن کٔر یِمن ژۄشوٕنی چیٖزن نسبت کٔمِس کُن؟ رسول رحمتس کُن۔ ہائے ہائے ہائے۔ لڑو نبی کے لیے، مرو مصطفیٰ کی محبت میں۔ اوے دوٚپُم، یہودین چھو نہٕ فکرِ یِم پرن نماز۔ یہودین چھِ فکر، یِہنٛدٮ۪ن دِلن منٛز چھُ اکھ سُہ جوش تہٕ اکھ سُہ نعرہ عشق رسولُک، یوٚتام نہٕ یِمن منٛز یہِ ختم گژھِ، یِمن پوشو نہٕ کینٛہہ۔ بس اقبال صٲبُن شعر بوٗزِو، تتھ موضوعس گژھِ اختتام۔ دوٚپُن، ییٚلہِ یِم یہوٗدۍ ٲسۍ ہر وقتہٕ ہاران کمن نِش؟ مسلمانن نِش۔ کمزور۔ پتہٕ گٔے پریشان۔ دوٚپُکھ، نہ چھِ یِمن ہتھیار، نہ چھِ یِمن اکثریت، نہ چھِ یِمن کانٛہہ ساز سامانہ تیُتھ، أسۍ کیٛازِ دۄہے ناکام گژھان؟ پتہٕ بُلٲوٕکھ میٖٹِنٛگ یہوٗدٮ۪ن، نصرانٮ۪ن ہٕنٛز، بڑٮ۪ن سرگروَن ہٕنٛز۔ ییٚلہِ میٖٹِنٛگ بُلٲوٕکھ، میٖٹِنٛگ بُلاونہٕ پتہٕ کوٚرُکھ مشورٕ، دوٚپُکھ، وۄنۍ کیٛاہ بناوو پلان؟ اقبال علیہ رحمہ امہِ میٖٹِنٛگہِ ہُنٛد نقشہٕ کران پیش، دپان، اتھ منٛز سیٚدیو شیطان۔ اتھ میٖٹِنٛگ منٛز ژاو شیطان۔ شیطانن دوٚپُکھ، تۄہہِ کیٛاہ غرضا؟ دوٚپُس، أسۍ گٔے پریشان۔ یہ فاقہ کش موت سے ڈرتا نہیں۔ یہِ چھُنہٕ کھوژنٕے۔ یہِ چھُ اکے اکے جوان۔ ساسہٕ بٔدٮ۪ن ژھٕنان کترٲیِتھ۔ أسۍ چھِنہٕ پوشنٕے، یِمن چھُنہٕ ساز سامانے کانٛہہ۔ دوٚپنکھ، غلط فہمی چھو۔ یِمن چھُ بوٚڑ سامان۔ عشق نبی۔ یِہوٚے غلط فہمی چھو۔ تُہۍ چھِو دپان یِمن چھُنہٕ کانٛہہ سامانے۔ سنو، اگر وۄنۍ یِم بدلاوٕنۍ چھِو، اگر یِم ہارناوٕنۍ چھِو، اگر یِم کمزور چھِو کرٕنۍ، یِمن چھِو زٕ چیٖز۔ سبحان اللہ۔ کٔژ؟ زٕ چیٖز۔ اکھ چھُکھ اندر، بیٛاکھ چھُکھ نٮ۪بر۔ ہاے ہاے، اکھ چھُکھ اندر۔ یِمن دۄشوٕنی چیٖزن چھُ یِمن تعلق أمِس نبیَس سۭتۍ۔ سبحان اللہ۔ أنٛدرِمِس چیٖزس تہِ تعلق کٔمِس سۭتۍ؟ نبی رحمتس سۭتۍ۔ اور نیٚبرِمِس چیٖزس تہِ تعلق کٔمِس سۭتۍ؟ دوٚپنکھ، گۄڈٕ بوٗزِو نیٚبرِم کیٛاہ چھُ۔ دوٚپنکھ، فکرِ عرب کو دے کے فرنگی تخیلات، اسلام کو حجاز و یمن سے نکال دو۔ دوٚپنکھ، یِمن چھُ ظٲہری رنگ نبی صٲبُن رنگ۔ سبحان اللہ۔ ہاے، ہاے، ہاے۔ یِم چھِو رنگنہٕ آمٕتۍ کٔہنٛدِس رنگس منٛز؟ نبی رحمت۔ یِمن چھُ نبی سُنٛد وۄتھُن تہٕ بِہُن یوٗتاہ ٹوٹھ، ییٖتیٛاہ نہٕ یِمن پنٕنۍ اولاد چھِو ٹٲٹھۍ۔ دوٚپنکھ، یِمن چھُ ییٚمہِ آیہِ ٹوٹھ۔ حضرت عبداللہ بن عمر رضی اللہ عنہ درٛاو اَکہِ دۄہ اَکہِ وَتہِ۔ اَتہِ اوس پکان، اوٗنٹنہِ پٮ۪ٹھ اوس سوار، یار ٲسِس پتہٕ پتہٕ پکان۔ اما اوٗنٹِنۍ چھِ پکان سیوٚد وَتہِ۔ أمۍ نی أکِس جایہِ دٔچھُن کُن۔ ییٚلہِ دٔچھُن کُن نِیَن، أمۍ لٲج یہِ زنٛگ دٔچھِنۍ۔ اَتہِ اوس زٔمیٖنَس بوٚٹھ ہیوٚر پہنتھ، أمۍ لٲج یہِ زنٛگ أتھۍ سۭتۍ تہٕ درٛاو، دِژٕن گٔکھٕڑ۔ سبحان اللہ۔ پننیو دوستو کوٚرُس عرض، عبداللہ بن عمر، یہِ کیٛاہ دٔلیٖل؟ اوٗنٹِنۍ یپٲرۍ ٹھیٖک ٹھاک طریٖقس منٛز پکان ٲس، تۄہہِ کیٛازِ نیٖوٕ دٔچھُن کُن؟ اتھ زنٛگہِ کیٛازِ دِژوٕ گٔکھٕڑ یتھ زٔمیٖن بٔٹھِس سۭتۍ؟ دوٚپُن، اکہِ دۄہ ہا اوسُس یپٲری پکان پتہٕ پتہٕ نبیَس۔ سبحان اللہ۔ صلی اللہ علیہ وسلم۔ یپٲری اوس پکان، از ووتُس بیٚیہِ یوٚتُے۔ مےٚ پیٚیہِ نبی صٲبٕنۍ سۄ عمل یاد۔ حضوٗرن ہٕنٛزِ اوٗنٹِنہِ کھیٚیہِ ییٚتھس کھرٛٮ۪کھ۔ سۄ بامبرے ہِش، سۄ ژٔج دٔچھُن کُن۔ نبی صٲبُن دٔچھُن پایہِ مُبارک لوٚگ ییٚتھی یتھ بٔٹھِس سۭتۍ۔ ییٚلہِ بہٕ از یوٚتھس ووتُس، مےٚ آو یاد، مےٚ دوٚپ، "چل نبی کی ادا کو ادا کرتے گزر جائیں گے۔" سبحان اللہ۔ ہائے، ہائے، ہائے۔ دوٚپُس، یہِ اوسا حُکمِ نبی؟ دوٚپُس، یہِ اوسا سُنتِ نبی؟ دوٚپنکھ، نہ یہ حکم نبی تھا، نہ یہ سنت نبی تھا، یہ محبت نبی ہے۔ دوٚپنکھ، شیطان چھُ یِمن مشورٕ دِوان۔ ییٚتھۍ یِمنٕے الفاظن منٛز، یِمن بہٕ ترجمٲنی چھُس وٕنکیٚس کران تۄہہِ باوان چھُس، یہِ شیطان کیٛاہ اوس یژھان یِمن کرُن۔ دوٚپنکھ، یِم گٔے تِمے، ییٚلہِ نبی صٲبُن اکھ یارا گوٚو مُلکہِ روم، رومٕکۍ بادشاہن کٔر عام دعوت۔ عام دعوت ییٚلہِ کٔرٕن، سٲری أنِن دسترخوانس، عام تہِ، خاص تہِ، پنٕنۍ تہِ، وۄپر تہِ۔ اتہِ چھِ بٔڑۍ بٔڑۍ سرمایہ دار، یِم دیٖن نِش دوٗرٕے، یِمن چھنہٕ پَیی۔ اتہِ چھُ مدیٖنُک نبی صٲبُن عاشقا گوٚمُت، یِہوٚے چھُ گوٚمُت ملکہِ رومس تجارت کرنہِ۔ ییٚلہِ یہِ اوٚت ووت، أمِس دوٚپُکھ، "وَلہٕ ژٕ تہِ یہِ دعوتس۔" یہِ تہِ گوٚو دعوتس، سٲری گٔے دعوت کھٮ۪وان کھٮ۪وان، بانہٕ ترٲیِتھ ژھٕنان دسترخوانو پٮ۪ٹھ دَوان تہٕ نیران۔ یہِ نبی صٲبُن مدیٖنُک، یہِ نبی صٲبُن عاشق صلی اللہ علیہ وسلم، یہِ بیوٗٹھ پتھر۔ أمۍ ییٚلہِ مۄکلوو کھٮ۪تھ ژوٚٹ، أمۍ لٲگۍ دسترخوان پٮ۪ٹھ ژۄچہِ ٹُکڑٕ تُلٕنۍ تہِ کھیٚنۍ۔ سبحان اللہ، سبحان اللہ۔ اَتہِ دوٚپُس، کٔمۍ تام، تۄہہِ کیٛاہ چھُو کران؟ یِم دَپان، أمۍ چھُنہٕ ذرا وُچھمُتُے کینٛہہ، أمۍ چھُنہٕ وُچھمُتُے کینٛہہ، أمۍ چھُنہٕ کھیوٚمتُے کینٛہہ۔ دوٚپنکھ، ان کو کہنے دو جس کو جو کہنا ہے۔ میں نے اپنی آنکھوں سے اپنے نبی کو دسترخوان سے روٹی کے ٹکڑے اٹھاتے اور کھاتے دیکھا۔ دنیا مجھے کیا کہے، کہنے دو۔ ارے، میں تو اپنے محبوب کی سنت کو ادا کر رہا ہوں۔ سبحان اللہ۔ نعرہ رسالت، نعرہ رسالت۔ سنتوں پہ چل کر میری روح جب نکل کر۔ واہرٕچ جاے آو۔ اورٕ یِوان یِوان کٔرٕم ہوٚتھس أکۍ خٲہِش، شیٖشہٕ وول مےٚ بۄن، مُصافہٕ کوٚرُن أکۍ عاشقِ رسوٗلن نوجوانن۔ دوٚپُن، ہتہٕ حض مہربٲنی کٔرۍزِ، یہِ مجھے در پہ پھر بلانا، یہِ پٔرۍزِ۔ مےٚ روٗد نہٕ یادٕے یہِ کُس جوان اوس، شاید چھُ لولہٕ وولٕے۔ اصل جاے آو أمۍ سُنٛد یہِ نعتِ شریٖف۔ کٔرِو پنٕنۍ اَتھٕ نٮ۪بر سٲری۔ دوٚپُس، تیری سنتوں پہ چل کر میری روح جب نکل کر، آقا مجھے تم گلے لگانا، مدنی مدینے والو مجھے تم گلے لگانا، مدنی مدینے والے، مجھے در پہ پھر بلانا، مدنی مدینے والے، مے عشق بھی پلانا، مدنی مدینے والے۔ آقا مجھے سب ستا رہے ہیں، میرا دل دکھا رہے۔ آہ، مجھے سب ستا رہے ہیں، میرا دل دکھا رہے۔ آہ، آقا تم ہی حوصلہ بڑھانا، مدنی مدینے تم ہی حوصلہ بڑھانا، مدنی مدینے والے۔ یہ مریض ہے تیرے ہاتھ میں شفا ہے۔ اے ٹاٹھۍ نبی، أڑۍ چھِ گۄناہن ہٕنٛدۍ بٮ۪مار، أڑۍ چھِ جسمن ہٕنٛدۍ بٮ۪مار۔ یا رسول۔ مگر نبی چھُ تیُتھ طبیبا یُس روحٲنی تہِ تہٕ جسمٲنی دادٮ۪ن تہِ چھُ علاج کران۔ کرِ نا اکھ نظر یتھ لولہٕ واجنہِ جمٲژ، بدلہِ نا سون سورُے حال رٕتٮ۪ن حالن کُن۔ دوٚپُس، یا رسول اللہ، یہ مریض مر رہا ہے۔ اونچی اونچی آواز سے، یہ مریض ہے تیرے ہاتھ میں شفا ہے، اے طبیب۔ سٲنۍ بچہِ چھِ دۄہ کھۄتہٕ دۄہ بِگڑان، دیٖن نِش دوٗران۔ دِل مُژرٲیتو تِہنٛدِ خٲطرٕ، کٔرۍتو اکھ دُعا اکھ پننٮ۪ن بچن خٲطرٕ، پننٮ۪ن بچن خٲطرٕ۔ استغاثہٕ کٔرۍتو نبی سٕنٛدِ بارگاہہِ منٛز۔ دوٚپُس، آقا میری آنے والی نسلیں تیرے عشق ہی میں مچلیں۔ سبحان اللہ۔ ہائے، ہائے، ہائے۔ یا رسول۔ ربا، سُہ مدینُک سُہ لولہٕ وول بچون مےٚ وسیلہٕ۔ بخاریُک حدیث۔ حضور ٲسۍ مسجد نبویس منٛز صحابہٕ صٲبن برونٛہہ کنہِ بِہِتھ۔ کٔمۍ تام عاشقن اوٚن نبی صٲبس دۄدٕ گِلاسا۔ سبحان اللہ۔ لٔسۍ بنٲیِتھ۔ ٹاٹھۍ نبیا، یہِ کٔرۍتو نوش، یہِ چیٚیتو۔ حضورو چیٚیہِ منٛز دام زٕ ترٛےٚ۔ دوٚپُن، وۄنۍ دِمو پننِس یارس صدیق اکبرس۔ مگر واے، صدیق اکبر اوس امے دۄہ کھووُرۍ کِنۍ بیوٗٹھمُت۔ یہِ اوس بیٚہوان دۄہے دٔچھِنۍ کِنۍ، آز بیوٗٹھمُت کھووُرۍ کِنۍ۔ حضورو اوس دوٚپمُت، ییٚلہِ تہِ کٲم شروٗع کٔرِو، کٔرِو دٔچھِنۍ دٔچھِنۍ۔ مگر دٔچھِنۍ کِنۍ چھُ 8 وُہُر بچہِ بِہِتھ لۄکُٹ، عبداللہ ابن عباس۔ حضور علیہ السلام گٔے متفکر، وۄنۍ کیٛاہ کرو؟ مےٚ چھُ قانوٗن بنوومُت، دِوان ٲسۍزیو، مگر دیُن اوس کٔمِس گۄڈٕنٮ۪تھ؟ زیُٹھ اوس صدیق اکبر، مگر ابو بکر صدیق رضی اللہ عنہ چھُ امے دۄہ کپٲرۍ بیٖٹھمٕتۍ۔ وۄنۍ کیٛاہ کرِ نبی؟ نبی چھُ مٲلِک، ییٚمِس ویٚژھِ تٔمِس دِیہِ، أمِس کرِ اعتراض کانٛہہ؟ کانٛہہ ہیٚکہِ نہٕ اعتراض کٔرِتھ۔ مگر نبی سٕنٛز سیرت، یہِ ما اوس ڈکٹیٹر، یہِ اوس نہٕ جابر کینٛہہ۔ سبحان اللہ، أمۍ سٕنٛز سیرت گژھِ پرٕنۍ، پتہٕ ترِ پانے فکرِ۔ نبی اوس اکھ انبیاء، سردار انبیاء، مگر أمۍ اوس قومُک خادم بنوومُت پنُن پان۔ سبحان اللہ۔ یہِ ووت 8 وُہرِس بچس، دوٚپُن، بیٹے، دودھ تو میں نے پی لیا تھوڑا سا، اب اور یاروں کو دینا تھا، لیکن اب یاروں میں سب سے اعلیٰ ہے ابو بکر، اس کو دینا تھا، لیکن یہ لیفٹ سائیڈ میں بیٹھا ہے۔ مےٚ اوس ووٚنمُت دٔچھِنۍ کِنۍ، اَتہِ چھُکھ ژٕ۔ أتأذن لی أن أعطي أبا بكر؟ کیٛاہ مےٚ دِکھا اجازت، یہِ دۄد دِمو گۄڈٕ صدیق اکبرس؟ سبحان اللہ۔ اے خدایا، زٕ ووٚن مےٚ اتھ کمالس میانہِ نبی۔ دوٚپُن، مےٚ دِکھا اجازت، یہِ دۄد دِمو گۄڈٕ کٔمِس؟ سیدنا صدیق اکبر رضی اللہ عنہ۔ یہِ بچہِ ووت، أمِس لٔج عشقس گرٛٮ۪کھ، لولس تہٕ دیوانگی لٔج گرٛٮ۪کھ۔ دوٚپُن، میانہِ نبی، یتھ دۄدس لوگُتھ نا پنُن نوٗر بوٚرُتھ دہنہِ مبارک، یہِ بنووُتھ نا ژھیوٚٹ۔ سبحان اللہ۔ اگر ژھیوٚٹ بناونہٕ برونٛٹھٕے مےٚ ونیاتھ یہِ دۄد چھُ کٲنٛسہِ دیُن، بہٕ کرٕ ہا نہٕ اعتراض۔ مگر پانہٕ ووٚنمے میانہِ نبی، یہِ بنووُتھ ژھیوٚٹ، یوٚتانۍ نہٕ گۄڈٕنٮ۪تھ بہٕ امہِ منٛز پنُن حصہٕ چمہٕ، توٚتانۍ دِمے نہٕ بہٕ کٲنٛسہِ چٮ۪نہٕ، یا رسول اللہ۔ سبحان اللہ۔ نعرہ رسالت۔ داؤدی صاحب قلم بڑھاؤ۔ پننٮ۪ن یِمن بچن خٲطرٕ کٔرۍتو یُتھُے دُعا، یِم تہِ بٔنۍتن یِتھی عاشقِ رسول آز۔ اتھٕ کٔڑِو نا نٮ۪بر سٲری اکہِ لٹہِ۔ دوٚپُس، یا رسول اللہ، میری آنے والی نسلیں تیرے عشق ہی میں، بولو، میری آنے والی نسلیں تیرے عشق ہی میں مچلیں، یا رسول اللہ، انہیں نیک تم بنانا مدنی مدینے والے۔ انہیں نیک تم بنانا مدنی مدینے والے۔ یا رسول اللہ، دیدار رسولُک چھُنا سارنٕے شوق؟ نہ، لولہٕ نَے چھُ ذٔریعہٕ وَنان۔ بے شک۔ اے خدایا، یِژھ نعمت چھا بیٚیہِ کانٛہہ؟ واللہ۔ تیٚلہِ ؤنِو سٲری، دَپُن، تیری جب کی دید ہوگی۔ آقا تیری جب دید ہوگی۔ او، اونچی آواز سے، تیری جب کی دید ہوگی، جبھی میری عید ہوگی۔ آقا میرے خواب میں تم آنا مدنی مدینے والے، میرے خواب میں تم آنا مدنی مدینے والے۔ شیطان چھُ یِمن مشورٕ دِوان، یِمن چھُ رنگ کٔمۍ سُنٛد؟ نبی سُنٛد۔ یِمن چھُ تہذیٖب کٔمۍ سُنٛد؟ نبی سُنٛد۔ یِمن چھُ ظٲہری شکل و صوٗرت کَنہِ مُطابق؟ نبی صٲبنہِ مُطابق۔ یِم چھِو کھٮ۪وان تہِ کَنہِ نبی، کَنہِ طریٖقہٕ؟ نبی سٕنٛدِ طریٖقہٕ۔ ییٚلہِ یِم کانٛہہ چیٖز چیٚین، یِم چھِنہٕ وٕچھان أسۍ چمو، یِم چھِ وٕچھان أسۍ چمو، مگر نبی سٕنٛدِ طریٖقہٕ۔ سبحان اللہ۔ یِم ییٚلہِ پَلو لاگن، یِم چھِ وٕچھان نبیَن کِتھ پٲٹھۍ لوگ۔ یِم ییٚلہِ ریش سنبھالن، یِم چھِ وٕچھان نبی صٲبن کِتھ پٲٹھۍ سنبھول۔ یُس پرٛٮ۪تھ کانٛہہ کٲم چھِ صرف سنت رسول مطابق ادا گژھان۔ فکرِ عرب کو دے کے فرنگی تخیلات، بدلٲیِو یِہُنٛد یہِ رنگ، فرنگی تخیلاتس منٛز، انگریزن ہٕنٛدِس رنگس منٛز۔ اتھ دِیِو انگریزی رنگ۔ اسلٲمی رنگ مۄکلٲیِو، اتھ دِیِو انگریزی رنگ۔ کِتھ پٲٹھۍ دِیِو؟ اور کِتھ پٲٹھۍ دِتُکھ؟ اور کِتھ پٲٹھۍ گٔے تِم اتھ منٛز کامیاب؟ مےٚ چھَنہٕ وۄنۍ اتھ زیادٕ دلیل دِنۍ کینٛہہ، یہِ چھُ سورُے اَسہِ برونٛہہ کنہِ۔ آز چھِ سٲنۍ نوجوان انگریز بنیمٕتۍ۔ آز چھِ سٲنۍ جوان فخر کران انگریزن ہٕنٛدِس طریٖقس پٮ۪ٹھ بننُک۔ آز چھِ سٲنۍ جوان فخر کران صبحٲے صبحٲے بٕتھِس کھوٗر لاگُن، پلین شیو بناوُن، ییٚلہِ کہِ میٲنۍ نبیَن ریش اوس تھوٚومُت۔ آز چھِ سٲنۍ جوان انگریزی لباس لاگُن پسند کران، ٹاے لٲگِتھ پسند کرٕنۍ، وغیرہ وغیرہ۔ کۭژاہ دلیل دِمہٕ بہٕ؟ یہِ بدلوو یِمو، یہِ تہذیٖب اسلام بدلوو۔ کورٮ۪ن ہٕنٛدیو کلو پٮ۪ٹھ واجکھ دجہِ بۄن، یِمن دِژٕکھ تحریٖک، یِمن دِیِو سا نوکری، یِم کٔرِوکھ سا شانہ بہ شانہ کھڑا مردن، یِمن تہِ ہسا چھُ دُنیاہس منٛز بسنُک حق۔ دِتُکھ یِمن یہِ ذہن۔ اسلامن کیٛاہ ونیاو؟ خواتین روزن أنٛدرٕ کنہِ، خواتینن گٔے گھریلو ذمہ دٲری، مرد کماین کرن خاتوٗنن خدمت۔ لیکن آز چھِ کماوان زنہِ، خدمت نہ چھَنہٕ کتھے، آز چھِ کماوان تہِ تِمے، بیٚیہِ چھِ مردن کرناوان خدمت۔ وۄنۍ چھِ کرنی مردن خدمت۔ وۄنۍ ییٚلہِ مردس پیٚیہِ رۄپیہِ 10 تہِ منٛگنہِ خاندارنہِ، وۄنۍ چھُنہٕ توٚتام کانٛہہ بِلٕے پاس گژھان، یوٚتام نہٕ خاتوٗن کرِ پاس۔ رسول کریم صلی اللہ علیہ وسلمس ییٚلہِ بظٲہر ظٲہری طور نیرنُک ٹائم ووت، صحابی آیہِ خدمتس منٛز، عرض کوٚرُکھ، یا رسول اللہ، سانہِ خٲطرٕ چھا وۄنۍ زِندٕ روزُن بہتر یا مرُن بہتر تُہنٛدِ انتقال پتہٕ؟ حضورو فرموو ترٛےٚ چیٖز، دوٚپنکھ، یوٚتام تُہنٛدۍ حکمران رٕتۍ روزن، اصل روزن، نیک روزن، صالح روزن، اور بیٚیہِ یوٚتامتھ تُہنٛدۍ مالدار سخی روزن، بیٚیہِ یوٚتام مرد حضرات پانہٕ ؤنۍ پنٕنۍ معاملات پانے حل کرن، توٚتام چھُ تُہنٛدِ خٲطرٕ زِندٕ روزُن بہتر۔ ییٚلہِ یِمن ترٛٮ۪ن چیٖزن اپوزِٹ گژھِ، حکمران بگڑن، مالدار بنن بخیل تہٕ کنجوس، اور مردن ہٕنٛدۍ مسلہٕ کرن زنان حل۔ مرد کرن نہٕ حل، یعنی حکمران بنن کم؟ پنچو پٮ۪ٹھ وزیر اعظمس تام۔ تُہۍ چھِوا ییٚتۍ؟ اہن حظ۔ آ، حکمران بنن زنہِ۔ میٲنۍ نبیَن دوٚپ، ییٚلہِ یِم ترٛےٚ چیٖز بدلن، پھر تمہارے لیے مرنا ہی بہتر ہے، پھر تمہاری زندگی اچھی۔ پتہٕ فرمووُکھ، پتہٕ ٲسۍزیو نہٕ دعا قبوٗل گژھنٕچ اُمید تھاوان کینٛہہ۔ استغفر اللہ۔ ییٚلہِ یِم چیٖز گژھن، پتہٕ ٲسۍزیو نہٕ دعا قبوٗل گژھنٕچ اُمید تھاوان۔ بہرحال، انگریزو یہِ سونٛچ، نوجوانن بدلیو ظٲہری شکل و صوٗرتٕے۔ یِم ٲسۍ اسلٲمی رنگس منٛز۔ نوجوان اوس دوٗرے پرٛزناونہٕ یِوان، نبی کا غلام جا رہا ہے۔ اُمتٕچ کوٗر ٲس دوٗرے پرٛزناونہٕ یِوان، میرے نبی کی امت کی بیٹی جا رہی ہے۔ اب پہچان بھی ختم ہو گئی۔ ضایع مسلم ماجن لٔگۍ پتہٕ رسم و رواجن۔ سنت چھِ سٲری مٔشران، ژٕے وَن أسۍ چھا مسلمان؟ یِم کورِ سانہِ پھیران وۄڑننہِ، یِم کورِ سانہِ پھیران زن کٔنۍ۔ پھیران یِم کورِ سانہِ وۄڑننہِ زن کافرانہِ، شرم و حیا چھُ ژلان، ژٕے وَن أسۍ چھا مسلمان؟ رنگِ اسلام گوٚو ختم، اسلامٕچ شکل مۄکلٲوٕکھ۔ اکھ کتھا دِمہٕ ہا یِمن ماجن خٲطرٕ، خصوٗصی بیٚنٮ۪ن خٲطرٕ۔ تۄہہِ چھو پتہ، یتھ چیٖزس عزت چھُ آسان، تتھ چھِ پردٕ کران۔ بے شک۔ نہیں سمجھے؟ دُنیاہس یتھ چیٖزس وقار تہٕ عزت چھُنہٕ حظ آسان، تتھ چھُ پردٕ یِوان کرنہٕ۔ سۄن چھا یِتھے پٲٹھۍ ژھٕنان کانٛہہ ترٲیِتھ؟ تیٚلہِ سۄنُک ڈبہٕ چھُوا وُچھمُت کوتاہ رُت چھُ آسان؟ کیونکہ قیمتی چیز ہے، عزت والی چیز ہے۔ کعبس کوتاہ عزت؟ گِلابہِ بغٲر چھا؟ نہ، بڑِ ؤنِو سٲری۔ سبحان اللہ۔ گِلابہِ بغٲر چھا؟ قرآن عزت کوتاہ چھُس؟ گِلابہِ بغٲر چھا؟ یہِ کیٛاہ وجہ؟ اصل چھِ اکھ فکر اکھ، یُس چیٖز عزت وول چھُنہ آسان زیادٕ، تتھ چھُ گِلاف آسان۔ تتھ چھُ پردٕ آسان۔ یہِ پردٕ آسُن چھُ امہِ چیٖزُک عزت تہٕ احترام نوٚن کران۔ یتھ ہسا چھُ وقار، سۄ چھُ عزت۔ ییٚلہِ کوریو سانیو پردٕ نیوٗ تھوٚد تُلِتھ، یِہُنٛد عزت مِٹیو۔ یہِ گوٚو ختم۔ بے شک۔ اتھ عزتس، اتھ ناموسس، اتھ عصمتس درٛاو جنازٕ۔ یہِ بنے بازرن ہٕنٛز اشدار تہٕ کھلونا۔ یہِ بنے سینما ہالن ہُنٛد اکھ تماشا۔ حال چھُ یہِ، آز چھُنہٕ کُنہِ دُکانسٕے توٚتام بورڈ کھسان، یوٚتام نہٕ زٔنۍ بُتھِ یِیَس کھالنہٕ۔ آز چھَنہٕ کوکا کولا بوتلٕے اتھس منٛز یِوان، یوٚتام نہٕ زنہِ ہُنٛد فوٹو برونٛٹھ۔ بے شک، بے شک۔ اور ییٖژاہ گِراوٹ، آز چھُنہٕ کانٛہہ بوٗٹھٕے آسان، یتھ بوٗٹس نہٕ زنہِ ہُنٛد فوٹو کھٲلِتھ چھُ آسان۔ کہاں اس کا مقام تھا، کہاں اس کی بلندی تھی، اور اس بلندی سے گرا کر کے ان بہنوں کو شیطان کا تماشا بنا دیا گیا ہے۔ اب جو بھی چاہتا ہے، ان عورتوں کی عزت لوٹتا ہے، مٹاتا ہے، ختم کرتا ہے۔ اصل یہ انگریزی سوچ ہے، ان کو اسلام کی تہذیب سے باہر نکالو۔ مگر یہِ مشورٕ کٔمۍ دیُتُکھ؟ شیطانن۔ کٔمۍ حض دیُتُکھ؟ شیطانن۔ اور یہِ دیُتُکھ اکھ مشورٕ، اتھ منٛز گٔے یِم واریاہ کامیاب۔ عیٖد گٔے یِم کامیاب، عیٖد گٔے کامیاب۔ آز چھُ وۄنۍ عٲب گژھان کٲنٛسہِ دٲڑ بٕتھِس پٮ۪ٹھ تھاوٕنۍ۔ یہِ چھُ، عیٖد گٔے یِم اتھ منٛز کامیاب۔ نبی صٲبس اوس حض ریش؟ مےٚ ؤنِو سٲری۔ بے شک۔ صحابہٕ صٲبن اوسا؟ اولیاء؟ اہن حض۔ بلکہ ریش چھُ سارنٕے نبیَن ہُنٛد سنت۔ بے شک۔ ریش چھُ سارنٕے نبیَن۔ سارنٕے نبیَن ہُنٛد سنت۔ ریش چھِ مردٕ سٕنٛز علامت، زیٖنت۔ حضور علیہ السلامو فرمو، ملکن ہٕنٛز اکھ جماعت ہا چھِ، واریاہ جماعت چھِ، مگر أکِس جماعتس چھِ تسبیح اکھ۔ الگ الگ ملکن ہٕنٛز جماعت چھِ پنٕنۍ پنٕنۍ تسبیح، مگر أکِس جماعتس چھِ یِژٕے تسبیح، سبحان الذی زین الرجال باللحی وزین النساء بالشعر۔ یِم چھِ یُتُے پران، پاک چھُ سُہ خدا ییٚمۍ زنٮ۪ن دِژ زیٖنت مستہٕ سۭتۍ۔ سبحان اللہ۔ یِمن چھِ یِژٕے تسبیح، پاک چھُ سُہ خدا ییٚمۍ زنٮ۪ن خواتیٖنن دِژ زیٖنت مستہٕ سۭتۍ۔ مستہٕ سۭتۍ۔ والرجال باللحی، اور مردن دِژٕن زیٖنت ریشہٕ سۭتۍ۔ ریشہٕ سۭتۍ۔ سبحان اللہ۔ آز بنے زنہِ مرد، مرد بنے زنہِ۔ آز چھُ گال گژھان۔ آز اگر نوجوان دٲڑ تھاوِ، موج چھےٚ دپان، "ہتو کُس تاوان پیوٚو شوٹہِ، گُجُر چھُے گوٚمُت، یہِ ژھٕن کٲشِر ؤلِتھ۔" نعوذ باللہ من ذالک۔ ہتا ملٹری وٲلۍ ہا رٹنی مارنی ہا، یہِ کیٛاہ چھےٚ دٲڑ تھٲومٕژ؟ ہاے افسوس، ہاے افسوس، کتنے ہم تہذیب اسلام سے دور ہوتے جا رہے ہیں۔ بہرحال، یہِ انگریز گوٚو اتھ مشنس منٛز بڑٕ کامیاب۔ یُس شیطانن یِمن مشورٕ دیُت، یِمن بدلٲیِو ظٲہری شکل و صورت، یِم گژھن نہٕ پرٛزناونہٕ یِنۍ، یِم چھا مسلمان کِنہٕ غیر مسلم۔ یہِ کٔرِو یِمن ختم۔ مےٚ باسان، 99% گٔے یِم اتھ منٛز کامیاب۔ بے شک، بے شک۔ صحیح چھا؟ نہ، بڑِ ؤنِو۔ 99%۔ اوٚڑ فیصدیا چھُ وۄنۍ لبنہٕ یِوان، یُس زن سنت رسولن پٮ۪ٹھ عمل چھُ کران۔ علمدارن دوٚپ، دوٚپُن، کتھ چھُکھ دپان؟ أسۍ چھِ خاصے تتہِ ہو مۄکلی ساسہٕ منٛز اکھ۔ سبحان اللہ۔ 650 ؤری برونٛٹھ علمدار ونان، تنہٕ گُزرے 650 ؤری، آز ؤنۍ تو، آز کیٛاہ حال آسہِ؟ دوٚپُن، عٲلمن تہِ کرن ہنا نصیحت۔ یِمن تہِ چھُنہ منٛزٕ مُشکِلٕے پہن گژھان اڑٮ۪ن۔ حسد چھُ زیادَے پہن۔ حسدن چھِ ؤلمٕتۍ۔ خدا کٔرِنکھ رحم سارنٕے، ہدایت کٔرِنکھ۔ مولانا داؤدی چھُنہٕ کٲنٛسہِ ونان، میانہِ موٗجوٗب ؤتھِو تھوٚد۔ کِنہٕ مےٚ چھِ تۄہہِ سِلفہٕ تھٲومژٕ دِتھ؟ نہ واللہ چھُ۔ مےٚ ما ٹوکُن تھوٚمُت دِتھ، یُتھُے بہٕ یِمو تھوٚد ٲسۍزیو وۄتھان؟ مےٚ ما کٲنٛسہِ ٹوکُن دیُتمُت، یُتھُے بہٕ نیران آسہٕ، تیُتھُے ٲسۍزیو نیران؟ نہ، میانہِ کنہِ چھُ خدا گواہ۔ لیکن اٹھتے ہیں لوگ، میں کیا کروں؟ اب کسی کو برداشت بھی نہیں ہوتا ہے۔ بہرحال، علمدارن کٔر یِمن عٲلمن نصیحت۔ دوٚپُن، علما پوٚرو وۄپہٕ کے ہوسے، ژھلس چھِو زاگان أکِس اکھ۔ سبحان اللہ۔ بیٚیہِ چھِ دوٚپُن، عٲلمن اوسُے ہٲوِتھ تہٕ بٲوِتھ، حرام ترٲیِتھ یِم پکہِ ہن۔ پکان چھِنہٕ کینٛہہ۔ دوٚپُن، عٲلمن اوسُے حرام ترٲیِتھ یِم پکہِ ہن، مگر گوکھ کیٛاہ؟ اکھ کھیوٚکھ پانس، بیٚیہِ کھیاونٲیِکھ۔ اکھ کھیوٚکھ پانس، بیٚیہِ کھیاونٲیِکھ۔ توے مالہِ ایمان ثٲبت گٔے۔ ہاے خدایا۔ علمدار دپان، حسدن، حرامن، نفرتن، عداوتن ؤلۍ امہِ آیہِ، اکھ بنے پان تہِ حرام خور، بیٚیہِ بنٲیِکھ پانس پتہٕ پتہٕ پکن وٲلۍ تہِ حرام خور۔ یِہوے وجہ گوٚو، یِمن گوٚو لاسٹس ایمانٕے برباد۔ پتہٕ دوٚپُن، علما پوٚرو وۄپہٕ کے ہوسے۔ اوے چھُ پرُن علم، اسہِ گژھِ لُکھ پکٕنۍ پتہٕ پتہٕ۔ اوے چھُ پرُن، أسۍ کرو وۄپھرایا، أسۍ بناو بٔڑۍ علامہ۔ ہدا یارٕ، یہِ چھا ژےٚ تامتھ کانٛہہ بناوُن تہٕ بگاڑُن؟ یہ میرے رسول کا فیصلہ ہوتا ہے، یہ میرے نبی کے دروازے سے فیصلہ ہوتا ہے۔ رزق اس کا کھلاتے یہ ہے، ٹھنڈا ٹھنڈا، میٹھا میٹھا، پیتے ہم ہیں، پلاتے یہ ہے۔ رب ہے معطی، یہ ہے قاسم، رزق اس کا کھلاتے یہ ہے۔ سبحان اللہ۔ یہِ چھا ژےٚ تام؟ زندہ باد۔ یہِ چھا یورے ونُن کٲنٛسہِ مان یا نہ مان، میں تیرا مہمان؟ چھُنہٕ وسان نکھ۔ علمدارن دوٚپ، علما پوٚرو وۄپہٕ کے ہوسے، ژھلس چھُکھ زاگان أکِس اکھ، کتھ چھُکھ دپان أسۍ چھِ خاصے۔ تتہِ ہو مۄکلی۔ ساس منٛز اکھ۔ تہٕ بہرحال، یہِ انگریز گوٚو بڑٕ کامیاب اتھ منٛز۔ أمۍ بگوڑ سون ظٲہری حالات۔ اور دوٚیِم چیٖز کرٕ بس اشارے ہوت وۄنۍ، وۄنۍ روٗد نہٕ وضاحت کرنُک ٹائم کینٛہہ۔ دوٚپنکھ، دوٚیِم بوٚڑ ہتھیار چھُ یِمن مسلمانن نِش، سُہ گوٚو یہِ کہِ یہ فاقہ کش جو موت سے ڈرتا نہیں کبھی، ان کے دل سے عشق نبی نکال دو۔ اکھ کینٛژن شعرن منٛز چھُ یہِ تہِ کہِ ان کے دل سے روح نبی نکال دو۔ کہِ یِمن چھُ بوٚڑ ہتھیار، سُہ چھُ یِمن نبی سُنٛد عشق۔ ییٚلہِ ظٲہری شکل و صورت مۄکلٲیہُکھ، وۄنۍ کٔڑِہُکھ أنٛدرِمہٕ یہِ عشقِ رسول تہِ نٮ۪بر۔ یِتھ پٲٹھۍ یِمو ہۄتھ منٛز پہل کٔر، یِتھے پٲٹھۍ آے اتھ بٲطلس پر۔ یتھ بارس منٛز تہِ۔ أمِس بٲطلس آے یتھ بارس منٛز تہِ پر، بدعقید بناونہٕ خٲطرٕ، نبی صٲبٕنۍ گُستاخ بناونہٕ خٲطرٕ، حضوٗرن ہٕنٛدۍ بے ادب بناونہٕ خٲطرٕ۔ گہے ووٚتھ یہِ برطانیہس اندر، بنووُن کارٹون نبی پاکن ہُنٛد، کٔرِن عاشقانِ رسولن ہٕنٛدۍ دِل مجروح۔ گہے ووٚتھ، دوٚپُن، یہِ نبی چھُ دہشت گرد۔ نعوذ باللہ من ذالک۔ گہے بنٲوٕن اوترٕ فلم امریکہن، یہودین ہٕنٛدِس اشارس پٮ۪ٹھ بنووُن نبی پاک نعوذ باللہ عیاش۔ ہووُکھ نبی پاک نعوذ باللہ عیاش۔ گہے کٔرِکھ نٔے نٔے پروپیگنڈا۔ اور أمِس یہودِس چھِ پتہ، یوٚتامتھ ییٚمِس نبی سُنٛد عشق تہٕ محبت تہٕ ادب روزِ، توٚتام چھَنہٕ میٲنۍ مجال أمِس پورنٕچ۔ اور آز گوٚو وۄنۍ یہِ حد نٮ۪بر۔ أمِس چھِ پتہ، یہِ چھُ یہِ تہِ زانان، اگر بہٕ سورُے اسرائیلی بارود تہِ ختم کرٕ، تمہِ پتہٕ تہِ چھِنہٕ اسرائیل، فلسطینٕکۍ نوجوان پتھ پھیرن وٲلۍ کینٛہہ، تمہِ پتہٕ تہِ چھِنہٕ عالمٕکۍ مسلمان ڈرن وٲلۍ کینٛہہ۔ کیوں؟ اے اسرائیلی نادان، تو دنیا کے لیے جیتا ہے، زندہ ہے، ہم خدا اور رسول کے لیے زندہ ہیں۔ بے شک۔ کتھ چھُکھ ڈراوان؟ کتھ چھُکھ کھوژناوان؟ چلا کتنا بارود چلانا ہے، چلا گولیاں کتنی چلانی ہے۔ اسلام کے لیے ایک کیا، کروڑوں مسلمان قربان ہونے کے لیے تیار ہے۔ ہم فخر سمجھتے ہیں اگر ہم اسلام کے لیے قربان ہو جائیں گے۔ ہم فخر سمجھتے ہیں اگر ہم یہودیوں کے ظلم کے شکار ہو جائیں گے، تاکہ ہم قیامت میں عزت کی زندگی کے ساتھ کھڑے ہو جائیں گے۔ لیکن ایسا بھی مت سمجھنا، تیرے ظلم کا کوئی روکنے والا نہیں ہے۔ سن، اے اسرائیل ظالم، اے اسرائیل جابر، اگر یہودی لوگ کے پروردہ سعودی عربیہ ہو یا کوئی اور عرب کا ملک ہو جو تیری طرف انگلی نہیں اٹھاتا ہے، وہ تمہارے پروردہ ہے، ہم ان کی بھی مذمت کرتے ہیں۔ حاضر۔ اونچی آواز سے بولو، ہم ان عرب ملکوں کے حکمرانوں کی بھی مذمت کرتے ہیں جو اسرائیل کی مخالفت نہیں کرتے ہیں، اور اسرائیل کی جارحیت اور ظلم کی بھی مذمت کرتے ہیں۔ اور اقوام متحدہ جو ایک بے جان ادارہ بن چکا ہے، جس کا کوئی پاور ہی نہیں ہے، ہم ان کو کہنا چاہتے ہیں، اگر آپ کے اندر دم ہے تو آؤ آج اسرائیل کو اس ظلم سے روک دو۔ ہم اقوام متحدہ کو متنبہ کرنا چاہتے ہیں، اگر آپ واقعی اقوام متحدہ ہیں، اگر آپ کے اندر واقعی جان ہے، فوراً کھڑے ہو کر کے اسرائیل کو اس ظلم سے روک دیا جائے۔ ضرور۔ اسرائیلی جارحیت، اسرائیلی جارحیت، اسرائیلی جارحیت، ہائے، ہائے۔ اسرائیلی جارحیت، ہائے، ہائے۔ اسرائیلی ظلم، اسرائیلی ظلم، ہائے، ہائے۔ ظلم کو، ظلم کو ختم کرو۔ فلسطین کے معصوموں، ساتھ ہیں۔ فلسطین کے معصوموں، ہم تمہارے ساتھ ہیں۔ اور اونچی آواز بڑھاؤ۔ فلسطین کے معصوموں، ہم تمہارے ساتھ ہیں۔ فلسطین کے مظلوموں، ہم تمہارے ساتھ ہیں۔ اسرائیلی جارحیت، اسرائیلی جارحیت۔ ہائے، ہائے۔ اور اتھ سۭتۍ سۭتۍ چھِ أسۍ حکوٗمتِ وقتس تہِ متنبہ یژھان کرٕنۍ۔ یِم ییٚتہِ آیے دِن فتنہٕ چھِ تُلان، مُسلمان نوجوان چھِ گژھان مجبوٗر وطن پٮ۪ٹھ یِنس، کٔنۍ چلاونس، اورٕ چھِکھ پتہٕ گولی چلاوان، پتہٕ چھُ دُنیاہس ہاوان یِم چھِ دہشت گرد، لیکن ہمیں مجبور کیا جاتا ہے۔ بے شک۔ گاہے چھُ شرائن بورڈُک مسئلہٕ یِوان تُلنہٕ، گاہے چھُ توسہٕ مٲدانُک مسئلہٕ، گاہے چھُ بال تلُک مسئلہٕ، گاہے چھِ باقٕے باقٕے مسئلہٕ وٕنہِ یِتھَے پٲٹھۍ۔ اور نوٚو مسئلہٕ نیوٗکھ کھڑا کٔرِتھ، کوثر ناگس نِش بناوو أسۍ مندر۔ ییٚتِکۍ آبی ذخائر، ییٚتیُک ماحول گندٕ تہٕ گلیٖظ کرنٕچ چھِ ناپاک سٲزش یِوان کرنہٕ۔ یِمن آبی ذخائرن پٮ۪ٹھ اجازت نہیں ہونی چاہیے۔ اس سے نہیں بات چلے گی۔ ایسا جواب دے دو کہ حکمرانوں کی کرسیاں ہلنی چاہیے اور ان کو سمجھ میں آنا چاہیے، اگر ہم نے یہ غلطی کی، اگر ہم نے یہ غلط قدم اٹھایا، ہمیں اینٹ سے اینٹ بجا دیا جائے گا۔ اونچی آواز سے بولیے، ہم کوثر ناگ یا کسی اور جگہ نئے مندر کو کبھی تعمیر ہونے نہیں دیں گے۔ اگر ایسا ہوا تو ہم سڑکوں پر نکل آ کے ایک عالمگیر اور ایک لاجواب احتجاج نکالیں گے۔ داؤدی صاحب قدم بڑھاؤ، داؤدی صاحب قدم بڑھاؤ۔ آل جموں اینڈ کشمیر تحریک صوت الاولیاء، داؤدی صاحب قدم بڑھاؤ۔ بہت افسوس سے ہمیں کہنا پڑتا ہے، ہم نے کبھی یاترا کو روک نہیں لگائی ہے۔ یاترا ہمیشہ سے سلامتی کے ساتھ آتی تھی، جاتی تھی، بلکہ کشمیری لوگوں کا بھائی چارگی اتنا اعلیٰ ہے، ہم نے ہمیشہ انسانیت کے ناطے ان کی خدمت کی ہے۔ صحیح یا غلط ہے؟ ان کا یہاں آنا یاترا کے لیے، اس کے علاوہ کشمیر کی سرزمین ہر ایک کے لیے کھلی ہے، کوئی بھی آ سکتا ہے، کسی بھی جگہ جائے، کوئی اعتراض نہیں ہے، لیکن مذہبی اور ریلیجن، کوئی عبادت خانہ بنا دینا نئے سرے سے، ان جگہوں پر یہ ناقابل قبول ہے۔ لہذا ہماری مؤدبانہ کیا، بلکہ پرزور الفاظ سے ہم کہنا چاہتے ہیں، فی الفور آرڈر نکالا جائے اور اس پر روک لگا دی جائے گی۔ ضرور، ضرور۔ یہاں کے پنڈت لوگ جو ہیں، ہم ان کی قدر کرتے ہیں، وہ ہمارے کشمیری بھائی ہیں یہاں کے، ہم ان کو کہتے ہیں، آپ آؤ، یہاں بسو اپنی زمینوں پر، اپنے مکانوں میں، ہم تمہاری خدمت کرنے کے لیے تیار ہیں، لیکن یہ اس طریقے کے فتنے کھڑا کرنا، یہ غیر مناسب قدم ہے۔ ہم ان پنڈت برادری سے کہتے ہیں جنہوں نے حکومت وقت کی طرف، یہاں سے ان کو مایوسی ہوئی، اب مرکزی حکومت کی طرف متوجہ ہو رہے ہیں۔ ہم ان سے کہنا چاہتے ہیں، آپ آ جاؤ، اپنے کشمیر میں بس جاؤ، یہ آپ کی سرزمین ہے، آپ اپنی جگہ پہ آ سکتے ہیں۔ یا نبی سلام علیک، یا رسول، یا حبیب سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات۔ عمل کینٛہہ چھا؟ یہِ محنت کرتکھ قبوٗل، یہِ تھکُن کرتکھ قبوٗل، یِمن کر عزتٕچ دولت عطا، یِم بے روزگار تِمن دِ روزگار، یِمو یِمن معاونت کٔر یتھ اہتمام کرنس منٛز تِمن کر خیر و عافیت۔ خدایا امت مسلمہ تھاوُن بسلامت، عالمٕکۍ مسلمان بحفاظت، فلسطین کٮ۪ن معصومن حفاظت، خدایا فلسطین کٮ۪ن مسلمانن حفاظت، تتہِ کٮ۪ن شہیدن ہٕنٛدۍ درجہٕ بلند، عالم اسلام کٮ۪ن شہیدن مغفرت، شہدائے کشمیرن درجہٕ بلندی۔ خدایا اسہِ تہِ ہاو تہٕ امنُک بہار، عالمہٕ کٮ۪ن مسلمانن امن و سلامتی، یتھ جماعتس کر نار از، یہِ بستی تھاوتن آباد۔